تِمن چھِ ماہِ رمضان آو، سانٮ۪ن کورٮ۪ن چھُ برابر سحرٕ پٮ۪ٹھ افطار تام رننُے یوت۔ ٹایم ٹیبل بنٲوتو برونٛٹھٕے۔ یِمن کورٮ۪ن چھُنہ ذخیرے آخرت تھاوُن کینٛہہ، یِمن مستوراتن چھُنہ آخرت خٲطرٕ توشہٕ تھاوُن کینٛہہ، کِنہٕ یِم چھِ ماہِ رمضانس منٛز صرف سحری تہٕ افطار تیار کرنہٕ خٲطرٕ؟ یِہنٛدِ خٲطرٕ چھنہ تراویح نماز۔ عائشہ رضی اللہ تعالیٰ عنہن اوٚن حافظ کلام اللہ ذکوان، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمونس، اسہِ پرناو امہات المومنینن نماز۔ امام اوٚنُن برونٛہہ کنہِ، سُہ اوس حافظ کلام اللہ، ناو کیٛاہ اوسُس؟ ذکوان رضی اللہ تعالیٰ عنہ۔ سانٮ۪ن مستوراتن چھُکھ ووٚنمُت، تۄہہِ چھُ افطاری تیار کرٕنۍ، بیٚیہِ چھُ تۄہہِ سحری تیار کرُن، تۄہہِ چھَنہٕ تراویح پراویح۔ راتھ تام اوسکھ اکھ سبق پوٚرمُت، دوٚپمُت ٲسکھ، تۄہہِ گوٚوٕ رو کرُن۔ مرد ٲسۍ گژھان میٲنِس لۄکچارس اندر، تۄہہِ تہِ آسِوٕ وٕچھمُت، مرد ٲسۍ گژھان تراویح پرنہِ، یِم آسہٕ کران رو۔ ییٚلہِ مرد ٲسۍ نیران تراویح پٔرِتھ، یِم تہِ آسہٕ رو مۄکلاوان تہٕ گژھان آسہٕ گرٕ۔ یِم آسہٕ رو کران۔ از چھُکھ، تُہۍ کٔرِو توٚتامَتھ پھیٖرِن تیار، بیٚیہِ کٔرِو حلوٕ تیار، بیٚیہِ کٔرِو توٚتامَتھ ڈِش تیار، تۄہہِ چھو نہٕ تراویح۔ سۄ مسجد چھو نامُکمل، یِمن مسجدن منٛز نہٕ مستوراتن ہُنٛد انتظام آسہِ۔ یوٚتام نہٕ مستورات مسجد نیٖہُکھ، یِمن ییٖوٕ نہٕ دیٖندٲری، یِم نیٖوٕ مٲنٛزِ رٲژٕے یوت، یِم نیٖوٕ شاپنگ کمپلیکسٕے یوت، یِم نیٖوٕ درویشن تہٕ پیٖرنٕے یوت، یِمن توٚروٕ نہٕ 40 وُہُر تہٕ 50 وُہُر تہٕ 60 وُہُر وٲتِتھ تہِ سورہ فاتحہ فکرِ۔ اکثر ماجہِ چھِ یِمن نہٕ دعایہِ قنوت چھُ یادٕے۔ چھُکھا؟ چھُکھا؟ پتہٕ ییٚلہِ أمِس ماجہِ چھِ پرٛژھان، "ژےٚ کیٛازِ نہٕ دعایہِ قنوت یاد؟" دَپان، "مےٚ ما حظ چھُ پوٚرمُتُے۔" یِہوٚے موج چھِ کالچس کھۄفتن پٔرِتھ تُمبکھ نٲر تُلان۔ ییٚلہِ حظ ماستٕرۍ بیٚنہِ آسٮ۪س نیٚچوِس خانٛدر یا مامتٕرۍ بیٚنہِ یا پننِس بچس یا بچی، کھۄفتن پٔرِتھ چھِ یہِ تُمبکھ نٲر تُلان، 8 بجہِ تہِ چھُنہٕ سٔدٕر مۄکلان۔ سٔدٕر چھِ ونان اتھ کٲشِرۍ۔ دپان، أمِس کوٗتاہ سٔدٕر چھُ۔ 8 تہِ بجے، آفتاب تہِ کھوٚت، أمِس چھُنہٕ ونوُن مۄکلان۔ أمۍ سٕے ماجہِ چھِ دپان، "سورہ فاتحہ چھُیا تگان پرُن؟" دپان، "نہ حظ، مےٚ ما چھُ پوٚرمُتُے۔" يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وما أرسلنا من رسول إلا ليطاع بإذن الله ومن تولى فما أرسلناك عليهم حفيظا. وقال الله تعالى في مقام آخر: قل أطيعوا الله والرسول فإن تولوا فإن الله لا يحب الكافرين. وقال النبي صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قالوا: ومن يأبى؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بلغنا رمضان. اللهم بلغنا رمضان، اللهم سلمه لنا وسلمه منا. اللهم اجعلنا من التوابين، واجعلنا من المتطهرين، واجعلنا من عبادك الصالحين، واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مسلم جوان میانہِ، زانُن پنُن پیمبر۔ مسلم جوان میانہِ، زانُن پنُن پیمبر۔ مت گژھ تہٕ آن مانہِ، زانُن پنُن پیمبر۔ سُہ چھُ درگُزر سراسر، سُہ چھُ رحمتُک سمندر۔ سُہ چھُ درگُزر سراسر، سُہ چھُ رحمتُک سمندر۔ تس کُن وٕچھِتھ ژلان شر، زانُن پنُن پیمبر۔ تس کُن وٕچھِتھ ژلان شر، زانُن پنُن پیمبر۔ مسلم جوان میانہِ، زانُن پنُن پیمبر۔ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ رب تس سلام سوزان، تس پٮ۪ٹھ چھُ عرش نازان۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ سُے سون جانِ جانان، زانُن پنُن پیمبر۔ مت گژھ تہٕ آن مانہِ، زانُن پنُن پیمبر۔ صلی اللہ علیہ وسلم۔ اللہ بُزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بُزرگی تہٕ برتری۔ تمام رب سٕنٛدٮ۪ن چُنِدٕ بندن، انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن پٮ۪ٹھ ٲسِن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دور چھُ پُر فتن تہٕ پُر آشوب، یتھ أسۍ فتنن ہُنٛد دور چھِ ونان، یتھ دورس منٛز بستین منٛز کینٛہہ جوان دیٖنہٕ خٲطرٕ کھڑا گژھٕنۍ، پتہٕ درسگاہ چلاوٕنۍ، پتہٕ مسجدِ ہُنٛد اہتمام تہٕ انتظام کرُن، پتہٕ دیٖنی پروگرامن ہُنٛد سنٛز کرُن، یہِ چھُ بستی ہٕنٛدٮ۪ن تمام مسلمانن ہٕنٛدِ خٲطرٕ مبارک بٲدی ہُنٛد موقعہٕ۔ اسہِ پزِ تِمن تمام جوانن بلا لحاظ مسلک و جماعت پننہِ طرفہٕ محبت، شفقت تھاوٕنۍ اعیتن اور حوصلہ افزٲیی خٲطرٕ ہمیشہ ہمہ تن روزُن، یِم یتھ پُرفتن تہٕ پُر آشوب دورس اندر جوان ٲسِتھ دیٖنٕچ خدمت آسن پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ کران، پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ ہٮ۪وان۔ کیازِ اسہِ چھِ نصیحت مسلم کتاب الایمان کہِ حوالہٕ۔ زبان چھِ میٲنۍ وٕنکیٚنس، مگر اصل فرمان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ گوٚبرا، لایو ما چھُو تُہۍ کران؟ لایو کٔرۍزیو نہٕ کینٛہہ، ریکارڈ کٔرِو تُہۍ، مگر لایو کٔرۍزیو نہٕ کینٛہہ۔ یہِ چھِ میٲنۍ گُزٲرِش۔ تُہۍ چھِو دانا گوٚبٕرۍ، انشاءاللہ چھِ مےٚ اُمید کٕہٕنۍ تہِ گوٚبُر کرِ نہٕ سٲنِس وننس ادل تہٕ بدل، ژوٗرِ تہِ کرِ نہٕ لایو کٕہٕنۍ۔ پیغمبر صلی اللہ علیہ وسلمو فرمو پننِس اُمتس، بادروا بالاعمال، میانیو اُمتیو، عمل کرنس منٛز کٔرۍزیو جلدی۔ سُہ کیٛاہ گوٚو؟ تمیُک مطلب گوٚو، یُس تہِ موقعہٕ تۄہہِ عملہِ ہُنٛد میلہِ، تتھ منٛز روٗززیو نہٕ پتھ۔ تُہۍ ہیٚکِو جواب دِتھ، تُہۍ چھِو وٕنکیٚنس اجتماعس منٛز، جمعہس پٮ۪ٹھ چھِنہٕ أسۍ، جواب گژھو أسۍ دِنۍ، امہِ سۭتۍ چھُ باسان قوم چھُ بیدار۔ أسۍ چھِنہ شۄنٛگنٕے زیادٕ کٲشِرۍ، أڑہن سٲیِکھ تہِ تہٕ أڑہن شۄنٛگہِ پانہٕ تہِ۔ لہذا بتہٕ پھوٚلہ تہِ چھُ علاوٕے گژھان تہٕ نِندٕر تہِ چھِ بڑٕ خوٗبصوٗرت پٮ۪وان۔ پتہٕ چھُنہٕ أسۍ الصلاۃ خیر من النوم تہِ ہٮ۪کان بیدار کٔرِتھ۔ لہذا چھِ یِمے کینٛہہ موقعہٕ ییٚمہِ ساتہٕ انسان چھُ بیدار روزان۔ تہٕ وۄنۍ اگر وٕنکیٚنس تہِ شۄنٛگہِ مسلمان، سُہ آسہِ تٔمۍ سٕنٛدِ خٲطرٕ تیٚلہِ بدقسمتی۔ فرمووُکھ، بادروا بالاعمال، عمل کرنس منٛز کٔرۍزیو جلدی۔ سُہ کیٛاہ گوٚو؟ یُس تہِ موقعہٕ میلہِ، تۄہہِ زن میلہِ کُنہِ جایہِ سڑکہِ پٮ۪ٹھ تکلیف دہ چیٖز تھوٚد تُلنُک موقعہٕ، تتھ منٛز تہِ کٔرۍزیو نہٕ بُخل۔ تۄہہِ زن میلہِ کُنہِ جایہِ نلکس آسہِ گوٚمُت کٲنٛسہِ بنٛد کرُن مشرب، اتھ آسہِ آب ژلان نیٖرِتھ، تُہۍ کیٛاہ کٔرِو؟ نلکہٕ۔ تۄہہِ زن باسہِ مسجد چھِ گٔمٕژ لیمپ کرُن بنٛد، تۄہہِ زن میلہِ یہِ موقعہٕ۔ تۄہہِ اگر کھۄفتن پتہٕ یہِ باسہِ کہِ مسجد شریفُک لیمپ ہسا چھُ یلہٕ، میٖٹر ژۄپٲرۍ لٔگِتھ، مُمکِن چھُ مسجد شریفس ما کھسہِ امہِ سۭتۍ فیٖس زیادٕ، تُہۍ کٔرِو امہِ نیت یہِ لیمپ بنٛد، یہِ تہِ چھِ نیکی تُہنٛدِ خٲطرٕ۔ عمل کرنس اندر کٔرۍزیو جلدی۔ کیازِ کٔرِو جلدی؟ یہِ عمل چھِ کُنہِ تہِ ساتہٕ ژےٚ نِش تہٕ مےٚ نِش منقطع سپدن واجِنۍ۔ کر؟ ییٚمہِ ساتہٕ زندگی ہُنٛد ژونٛگ ژھٮ۪تہٕ گژھِ، پتہٕ دپہِ ہے انسان، فیقول لولا اخرتنی الی اجل قریب۔ پروردگارا، وۄنۍ دِت مےٚ تھوڑا موقعہٕ، بہٕ کرٕ ہا وۄنۍ چانہِ دربارٕ اعمالِ صالحات۔ بہٕ بناو وۄنۍ پنٕنۍ دولت غریب غرباتن، درسگاہن، مسجدن، مۄنڈن، مسکینن، رشتہٕ دارن پٮ۪ٹھ خرچاون وول۔ مگر پروردگارا، مےٚ درٛاو کھۄرن زُو کۄٹھٮ۪ن تام ووت ملک الموت۔ بہٕ چھُس زارٕ پارٕ کران، مےٚ کر تہٕ تھوڑا زندگی ہٕنٛدۍ ایام بیٚیہِ عطا، زندگی ہٕنٛدۍ لحظات بیٚیہِ عطا۔ سوال تہِ کران رۄب پانے تہٕ جواب تہِ دِوان پانے۔ دپان، پرٛٮ۪تھ کٲنٛسہِ چھِ موت یِنہٕ وِزِ کرٛٮ۪کھ نیٖرِتھ ژلان۔ کرٛٮ۪کھ کیٛاہ چھِ آسان؟ رب لولا أخرتني إلى أجل قريب۔ پروردگارا، مےٚ دِ تھوڑا مہلت۔ پروردگارا، مےٚ دِ تھوڑا وقت۔ پروردگارا، مےٚ دِ بیٚیہِ کینٛہہ لحظات و لمحات۔ رۄب دپان، اگر بہٕ أمِس جواب منٛگہٕ، یہِ دِیہِ اورٕ جواب۔ یہِ چھُ رۄب ونان، یہِ دِیہِ یہِ مہلت ژھانڈن وول۔ کیٛاہ وَنہِ؟ فَأَصَدَّقَ وَأَكُن مِّنَ الصَّالِحِينَ۔ پروردگارا، بہٕ بناوَن چانٮ۪ن وتن منٛز خرچاون وول۔ پروردگارا، بہٕ بناوَن صالح تہٕ پرہیزگار۔ مگر رۄبن چھُ کوٚرمُت قانوٗن مقرر۔ سُہ چھُ أتھۍ منٛز، سورہ منافقونس منٛزٕے فرماوان، ییٚمہِ ساتہٕ یہِ گٔڑی چھِ واتان مُنہٕ پٲرۍ کِس مُسلمانس، پادل پٲرۍ کِس مُسلمانس، اُرن ہلہِ کِس مُسلمانس، زٔبِل پٲرۍ کِس مُسلمانس، گُرِ کِس مُسلمانس، ویٖرِ کِس مُسلمانس، دٔچھِنۍ پٲرۍ کِس مُسلمانس، وَلَن يُؤَخِّرَ اللَّهُ نَفْسًا إِذَا جَاءَ أَجَلُهَا۔ برونٛٹھٕے تھاوُس ؤنِتھ۔ اے مُنہٕ پٲرۍ کہِ مُسلمان، یُتھ نہٕ ژےٚ خیال آسی، بہٕ منٛگہٕ مہلت تہٕ مےٚ یی مہلت دِنہٕ۔ رب العالمین چھُے دپان، ییٚلہِ یہِ مقرر گٔڑی چھِ واتان، اتھ چھُنہٕ ہٮ۪کان کانٛہہ تہِ کٔرِتھ تاخیر۔ تاخیر گوٚو، اتھ چھُنہٕ ہٮ۪کان بڑٲیِتھ۔ وۄنۍ، واللہ خبیر بما تعملون۔ ژٕ کیٛاہ گوکھ مہلت واجنہِ گٔڑی کران 60 ؤرین، 70 ؤرین، 50 ؤرین، 40 ؤرین، 80 ؤرین؟ ژٕ ہیٚککھ مےٚ تہٕ پانس دھوکہٕ دِتھ، مگر رب العالمین چھُ باخبر۔ ژےٚ کۭژاہ نٮ۪مادٕ پجتھ، ژےٚ کۭژاہ روزٕ تھایتھ، ژےٚ کۭتیاہ عمرہ کٔرِتھ، ژےٚ کۭژاہ تلاوت کوٚرُتھ، ژےٚ کوٗتاہ صدقُک خیرات کوٚرُتھ، ژٕ کوٗتاہ بنیوکھ ذکر کرن وول، درسِ قرآنس بیہنہٕ وول، درسِ حدیثس بیہنہٕ وول۔ مےٚ ہیٚککھ ژٕ ؤنِتھ، بہٕ حض چھُس رٔلِتھ، مگر اللہ تعالیٰ ہس نِش چھُنہٕ کٕہٕنۍ چیٖز پوشیدٕ۔ وٕنۍ کٔر گوٚبرن تلاوت، هو الله الذي لا إله إلا هو عالم الغيب والشهادة۔ سُہ چھُ سُہ معبوٗدِ برحق یُس غیب تہِ زانان، یُس باطن تہِ زانان، یُس ننِوان تہِ زانان۔ ژٕ انہِ گٹہِ کر تہٕ عمل، ژٕ دۄہلہِ کر تہٕ عمل، ژٕ جوٲنی منٛز کر تہٕ عمل، ژٕ مرد ٲسِتھ کر تہٕ عمل، ژٕ مستورات ٲسِتھ کر تہٕ عمل، ژٕ سرمایہ دار ٲسِتھ کر تہٕ عمل، ژٕ غریٖب ٲسِتھ کر تہٕ عمل، ژٕ طالبِ علم ٲسِتھ کر تہٕ عمل، ژٕ مولوی ٲسِتھ کر تہٕ عمل۔ چانٮ۪ن تہٕ میانٮ۪ن اعمالن چھُ مکمل زانان پروردگار۔ مگر وعظ تہٕ تبلیغ تہٕ درس چھُ امہِ خٲطرٕ، اگر عملہِ نِش کانٛہہ دوٗر آسہِ، سُہ انہون عملہِ نزدیٖک، یی چھُ مقصد۔ نہ چھِ أسۍ مخالفت کرنہِ آمٕتۍ، نہ چھِ أسۍ پنٕنۍ ووٹ بینک بڑاونہِ آمٕتۍ، نہ چھِ أسۍ تۄہہِ رۄپیہِ ژھانڈنہِ آمٕتۍ۔ أسۍ چھِ وننہٕ آمٕتۍ، بادروا بالأعمال فتنا۔ سُہ فتنہٕ، تِم فتنہٕ یِنہٕ برونٛٹھ کٔرِو تُہۍ عمل۔ یِم فتنہٕ کِتھ پٲٹھۍ آسن؟ حدیثس منٛز چھِ مختلف الفاظ۔ فرمووُکھ، بہٕ چھُس وٕچھان تُہنٛدٮ۪ن گرن پٮ۪ٹھ فتنہٕ گژھن نٲزِل بٲرشہِ ہٕنٛدۍ پٲٹھۍ۔ دانا چھِو تُہۍ مُسلمان۔ بٲرشہِ ہٕنٛدۍ قطرٕ ہیٚکیٛاہ کانٛہہ کاوُنٹ کٔرِتھ، شُمار کٔرِتھ؟ گٔنٛزرٲیِتھ ہیٚکیٛاہ؟ فرماوان، ییٖتیٛاہ فتنہٕ چھُس بہٕ وٕچھان تُہنٛدٮ۪ن گرن پٮ۪ٹھ نٲزِل گژھان۔ تۄہہِ آسہِ باسان، یہِ چھُ ٲخری فتنہٕ، مگر ییٚلہِ یِنہٕ وول وق آسہِ، تَمہِ منٛز آسہِ اَمہِ کھۄتہٕ بوٚڑ فتنہٕ۔ تۄہہِ آسہِ باسان، سُہ چھُ ٲخری فتنہٕ، یِنہٕ وول وق آسہِ، تَمہِ کھۄتہٕ بٔڑۍ فتنہٕ آسن۔ لہذا تِم فتنہٕ یِنہٕ برونٛٹھ تھٲیزیو پننہِ خٲطرٕ توشے آخرت جمع۔ یُتھ نہٕ سباش گژھِ، یتھ متعلق شیخ نور الدینن ووٚن، سٲری پٔرِو رحمت اللہ۔ آدن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕنۍ۔ کمرن چھُ وۄنۍ جواب دیُتمُت، کۄٹھیو چھُ جواب دیُتمُت، چشمو چھُ جواب دیُتمُت، عٲنکھ چھِ پٮ۪وان لاگٕنۍ، یِمو نِکیو حرفو چھُنہٕ وۄنۍ یِوان قرآنِ مجیٖد تلاوت کرنہٕ۔ مولوی صٲب، تتہِ ما چھُ اوتہِ بربر شاہ مرکزی دفترس پٮ۪ٹھ سۄ قرآنِ پاکہ یُس زن ویٹھیو الفاظو آسہِ؟ مےٚ نہ حض یِوان وۄنۍ نِکیو الفاظو بوزنہٕ۔ شیخ نور الدین رحمت اللہ علیہ، آدن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھژٕنۍ۔ یتھ منٛز سۄمبراونُک طاقت اوس، تمہِ ساتہٕ کیٛاہ کوٚر؟ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ بس حظ، وۄنۍ چھے مےٚ اکٲے فکر، دۄن نیٚچوٮ۪ن دیُتُے مےٚ الگ الگ مکان، وۄنۍ چھُ مےٚ کٲنٛسہِ سُے یوت بناونَے۔ أمِس بناو بہٕ مکان تہٕ پتہٕ شۄنٛگے بہٕ شوٚد شُہُل۔ پتہٕ چھُنہٕ مےٚ غما وما، بس مۄکلٲو مےٚ ذمہٕ دٲری۔ وۄنۍ چھُ مےٚ أکسٕے نیٚچوِس مکان دیُن بنٲیِتھ، بیٚیہِ چھِ مےٚ اکھ کوٗر نکھٕ والنَے تہٕ بس، پتہٕ ترٛاوَے بہٕ آرام۔ مگر ہُمیُک چھا تلاش؟ کمیُک؟ یُکُن روانہٕ چھُ سپدُن، یس نہٕ قبر چھِ دۄہے آلو کران، مانہٕ پٲرۍ کِس مُسلمانس، ویٖرِ کِس مُسلمانس، اورن ہل کِس مُسلمانس، انا بیت الدود، انا بیت التراب، انا بیت الوحدہ۔ ہتا یتھ زمینس پٮ۪ٹھ لتہٕ دِوان دِوان پکن والیا، بہٕ چھُسٕے کیٚمٮ۪ن ہُنٛد گرٕ، بہٕ چھُسٕے کرٛیٖلن ہُنٛد گرٕ، بہٕ چھُسٕے تنہٲیی ہُنٛد گرٕ، بہٕ چھُسٕے انہِ گٹہِ ہُنٛد گرٕ۔ ییٚتہِ چھُکھ ژٕ کرناوان فِٹِنٛگ، ییٚتہِ چھُکھ ژٕ انان سولر، ییٚتہِ چھُکھ ژٕ انان مُختٔلِف اِنسٹروٗمٮ۪نٛٹ۔ مےٚ گوٚژھ نہٕ کُنہِ ساتہٕ گرس اندر باسنُے ییٚتہِ گٔے لایٹ آف۔ حالانکہ انہِ گٹہِ تہِ ہٮ۪کو نٮ۪ماز۔ گوٚبرۍ میٲنۍ تھاوان یاد، اگر وٕنۍ پاور نِن، ییٚتہِ چھُ کٔشیٖرِ منٛز بیٛاکھ رٮ۪واجا از بنیومُت، ییٚتہِ چھُ نیران صفہِ منٛز مُسلمانس، سُہ چھُ پتہٕ سُچ ترٛاوان، دپان، "میانہِ نٮ۪مازِ گوٚو نہٕ اثرا وثرا۔" تٔمِس چھُ پٮ۪وان صفہٕ ژٹُن، سُہ نیران برونٛٹھ، پتہٕ ترٛاوان، دپان، "بہٕ چھُس وُنہِ نٮ۪مازِ منٛزٕے۔" سُہ چھا نٮ۪مازِ منٛز؟ گوٚبرۍ میٲنۍ تھاوان یاد، اگر پاور نیوٗکھ، أسۍ ہٮ۪کو انہِ گٹہِ تہِ نٮ۪ماز۔ یتھ انہِ گٹہِ منٛز چھِ نٮ۪ماز پرنُک باضٲبطہٕ ثبوٗت میلان نبی رحمت صلی اللہ علیہ وسلم، بلکہِ واریاہس کالس پٔرٕکھ مسجد نبویس انہِ گٹے نٮ۪ماز۔ مسجد نبویس ییٚمۍ ژونٛگ زول گۄڈٕنیتھ، سُہ اوس عدی بن حاتم، سٲری پٔرِو رضی اللہ تعالیٰ۔ مسجد نبویس گۄڈٕنیتھ ژونٛگ زانن وول، تٔمِس کیٛاہ اوس ناو؟ عدی بن حاتم رضی اللہ تعالیٰ عنہ۔ مگر ییٚمہِ لایٹہِ ہُنٛد چھُ اَسہِ سارنٕے خیال، مےٚ تہِ تہٕ تۄہہِ۔ یہِ حظ چھُ، مےٚ حظ ٹیٖنس پٮ۪ٹھ باسان بیٛاکھ ٹیٖن، دپان، یہِ چھُ سولر، یہِ چھُ 3.5 لچھن۔ یہِ کیٛاہ چھُ؟ سولر، مےٚ تہِ تہٕ تۄہہِ۔ یہِ چھُ 3.5 لچھن، یہِ چھُ فلٲنۍ کمپنی ہُنٛد۔ ییٚمہِ لایٹہِ ہُنٛد چھِ أسۍ تھاوان انتظام کٔرِتھ، مگر یۄس یہِ قبر، ییٚتہِ نہ ہٮ۪کو أسۍ ٹارچ نِتھ سۭتۍ، نہ ہٮ۪کو أسۍ موبایل نِتھ سۭتۍ، نہ ہٮ۪کو أسۍ، اگر وٲج آسہِ چمکوٕنۍ، سۄ تہِ چھِ نٮ۪برٕے کڑٕنۍ۔ نٮ۪بر چھےٚ نا کڑٕنۍ؟ اگر نم آسن زیٖٹھۍ، نم تہِ ہٮ۪کو تُلِتھ۔ اگر أمِس آسہِ روٗدمُت زیرِ بغل یہِ مس کاسنَے، بال کاسنَے، یِم تہِ ہٮ۪کو کٲسِتھ۔ اگر تٔمِس اوس تمہِ انداز اتھٮ۪نس پننہِ جایہِ اسہِ زیرِ بغل بال، تِم ہٮ۪کوس کٲسِتھ، زیرِ ناف بال، تِم ہٮ۪کوس کٲسِتھ۔ اگر تٔمِس لِمٹ آسہِ کراس گوٚمُت، بٮ۪مار اوس، ہیوٚکُن نہٕ کٲسِتھ، یہِ غسال چھُ امانت دار۔ توے چھِ أسۍ ونان، نیٚچوٕے گژھِ غسل دیُن، کوٗرٕے گژھِ غسل دیُن، کیازِ یہِ چھِ آسان سختی ہٕنٛز گٔڑی۔ ییٚمہِ ساتہٕ چھِ ستر پوشی ہٕنٛز ضروٗرت۔ ییٚلہِ نہٕ ژٕ نیٚچوٗ تہٕ کوٗر چھِ ہن تیار کران، یُس یہِ ہمسایہِ چھُ چٲنِس تہٕ میٲنِس مٲلِس تہٕ ماجہِ غسل دِوان، یہِ چھُ پتہٕ چٲنِس تہٕ میٲنِس مٲلِس تہٕ ماجہِ ہُنٛد یہِ عزت کٕنان دُکان پتہٕ۔ ہے، مےٚ دیُت فلٲنۍ سٕنٛدِ ماجہِ غسل، تِمو اوس نہٕ تٔمِس سرٛانٕے کوٚرمُت۔ مےٚ دیُت فلٲنۍ سٕنٛدِس مٲلِس غسل، تِمو اوس نہٕ تِہُنٛد خیالٕے۔ اوے چھِ أسۍ ونان، نہ، نیٚچوٗ کٔرِہُن تیار، کوٗر کٔرِہُن تیار، سۄ گژھِ پانے غسل دِنۍ، سۄ گژھِ پانے کفن وولٕنۍ، نیٚچوٗ گژھِ پانے جنازٕ پرُن، نیٚچوٗ گژھِ پانے قبرِ منٛز والُن پننِس مٲلِس تہٕ ماجہِ، پننِس مٲلِس تہٕ۔ امے خٲطرٕ چھِ مسجد التوابین، امے خٲطرٕ چھُ ییٚتیُک یوٗنٹ، امے خٲطرٕ چھُ جبلی پورہ حلقہٕ، امے خٲطرٕ چھُ تحصیل بجبیاڑہ، تاکہِ سٲنۍ نیٚچی تہٕ سانہِ کورِ گژھن اسہِ برونٛہہ کنہِ دیندار کھڑا۔ کوالیفائیڈ گٔے تِم کھڑا، MA کوٚر تِمو، BEd کوٚر تِمو، مُبارک۔ 490 نی تِمو ٹُویلتھس منٛز، مُبارک۔ مگر أسۍ چھِ یژھان تِم گژھن 490 مارکس نِنہٕ پتہٕ قرآنِ پاک چہِ ترٛہوے پارٕ پرن واجنہِ آسٕنۍ۔ دٔپِو انشاءاللہ۔ تِم گژھن آسٕنۍ 114وے سوٗرٕ پرن وٲلۍ۔ یِتھ پٲٹھۍ اسہِ تحصیل بجبہارس ربن دیُت یُہُس اعزاز تہٕ انعام، یُہُس گٔے اسہِ زٕ پنٕنۍ، حافظ بلال صٲب تہٕ حافظ سہیل صٲب۔ زٕ گٔے اسہِ فارغ، الحمدللہ۔ یِمن دۄشوٕنی کٔرِن علمس منٛز برکت پروردگار، سانٮ۪ن گوٚبرن تہِ کٔرِن علم و عملہِ منٛز برکت پروردگار۔ آمین یا رب العالمین۔ فرماوان، تِم فتنہٕ وسنیو بٲرشہِ ہٕنٛدۍ پٲٹھۍ تُہنٛدٮ۪ن مکانن پٮ۪ٹھ، تُہنٛدٮ۪ن گرن منٛز۔ تِم فتنہٕ گیراو کرنہٕ برونٛٹھ کٔرزیو عمل، سُہ عمل تھٲیزیو پانے تیار، یُتھ نہٕ پرٛٲرِو، یُتھ نہٕ ؤنِو پگاہ کر، کٲلۍ کٮ۪تھ کر۔ شیخ نور الدین چھُ منع کران، سٲری پٔرِو رحمت اللہ۔ آدن کھوژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھژٕنۍ۔ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مشرب کیٛاہ گوٚوُے؟ ڈاے گز زمیٖن وسُن چھُے پانس، لٔزتھے لٔر تہٕ لٔزٕتھ کس کیس۔ ییٚتہِ چھُ کھوژان، ماجہِ ہٕنٛدِ کُٹھِ چھُکھ شۄنٛگان، مٲلۍ سٕنٛدِ کُٹھِ چھُکھ شۄنٛگان، بٔڑِس بٲیِس نِش چھُکھ شۄنٛگان، مگر اتھ قبرِ منٛز چھا کانٛہہ سۭتۍ؟ چھا کانٛہہ؟ تُہۍ پٲیِو یاد، تُہۍ کٔرِو تصور، ییٚلہِ ژےٚ تہٕ مےٚ یی پٮ۪ٹھٕ میٚژ ترٛاونہٕ، سٲری نیرن واپس۔ چانہِ تہٕ میانہِ نیرنٕچ چھِ تٲر، بخاری کتاب الجنازٕکۍ حوالہٕ چھُ، ژٕ تہٕ بہٕ چھِ پٮ۪ٹھٕ میٚژ ترٛٲیِتھ أمِس حظ، پننِس مٲلِس، پننہِ ماجہِ، پننِس پِترس، پننِس بٲیِس، پننِس امامس، پننِس مقتدیس۔ اگرچہ یہِ ضروٗری چھُنہٕ کینٛہہ تہٕ مگر أسۍ چھِ ترٛےٚ مۄٹھ، ترٛےٚ دۄژھ میٚژ ترٛاوان ترٛاوان ترٛےٚ کلمات پران۔ کٔژ کلمات؟ گۄڈٕنیتھ چھِس پران، منها خلقناکم وفیها نعیدکم ومنها نخرجکم تارة اخرى۔ معنی تہِ کٔرِو زاننٕچ کوٗشِش۔ منها خلقناکم، امے میٚژِ نِش اوسُکھ پٲدٕ کرنہٕ آمُت۔ وفیها نعیدکم، أتھۍ میٚژِ کُن کوٚرُکھ واپس حوالہٕ۔ ومنها نخرجکم تارة اخرى، امے میٚژِ منٛز کری دوبارٕ کھڑا پروردگار۔ کتھ حالتس منٛز کرِ کھڑا؟ گوٚبرۍ میٲنۍ تھٲیزیو خیال، بُزرگو چھُ بڑٮ۪ن بڑٮ۪ن نِش بوٗزمُت، تُہۍ جوان تھٲیزیو مےٚ کُن توجہ۔ فرماوان، یبعث الناس على ما مات علیہ، یتھ پٮ۪ٹھ مرِ تٔتھۍ حالتس منٛز تُلٮ۪س پروردگار۔ اگر شراب چٮ۪وان چٮ۪وان گُزریو، شراب چٮ۪وان چٮ۪وان تُلٮ۪س قبرِ منٛز پروردگار۔ اگر زار گِنٛدان گِنٛدان گُزریو، زار گِنٛدان گِنٛدان تُلٮ۪س پروردگار۔ اگر تاس گِنٛدان گِنٛدان گُزریو، تاس گِنٛدان گِنٛدان تُلٮ۪س پروردگار۔ اگر غیبت کران کران گُزریو، غیبت کران کران تُلٮ۪س پروردگار۔ اگر چُغلۍ کھٮ۪وان کھٮ۪وان گُزریو، چُغلۍ کھٮ۪وان کھٮ۪وان تُلٮ۪س پروردگار۔ اگر بے ریش گُزریو، بے ریشی تُلٮ۪س پروردگار۔ اگر بے نماز گُزریو، بے نمازی تُلٮ۪س پروردگار۔ اگر بے زکٲتۍ گُزریو، بے زکٲتی تُلٮ۪س پروردگار۔ اوے گژھِ حٮ۪س کرُن، موت چھُ اچانک چھاپہٕ تراوان۔ ہمیشہِ گژھِ سانہِ زبٲنۍ پٮ۪ٹھ آسٕنۍ ذِکر و اذکار۔ کیٛاہ گژھِ آسُن؟ ذِکر و۔ کِنہٕ اَنو ہُہ ڈِجٹل انوا؟ ڈِجٹل تسبیح حظ بنوومُت از رٮ۪واجا۔ نہ، أنٛگجہِ گنٛڈن پٮ۪ٹھ گژھِ وتہِ پکان پکان کرُن۔ سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ کنز من کنوز الجنہ، لا حول ولا قوة الا باللہ۔ وۄنۍ اگر تیوٗت بُزرگ آسہِ کانٛہہ، تٔمِس آسہِ نہٕ روزان تعداد یاد، اگر سُہ تُلہِ ہے تہِ تسبیح، وۄنۍ بنیو رٮ۪واج، یپٲرۍ آسان غیبت کران تہٕ یپٲرۍ تھٲومٕژ ڈِجٹل تسبیح یتھ أنٛگجہِ منٛز، دپان بہٕ چھُسو سخ پرہیزگار۔ ہتا یِمو أنٛگجہِ گنٛڈو پٮ۪ٹھ ہا چھُ گٔنٛزراونُک ثبوٗت میلان رسول اکرم۔ فرمووُکھ، یِمن أنٛگجہِ گنٛڈن پٮ۪ٹھ ٲسۍزیو شُمار کران، یِمن کرناوِ کتھٕ پروردگار، یِم گنٛڈٕ دِنِو گوٲہی کتہِ قیامس دۄہ۔ آیہِ اوس یِمن پٮ۪ٹھ پران، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ مگر از چھُس بہٕ وٕچھان سلام پھِرِتھ جوان سۭتۍ نٮ۪بر ژلان۔ مسجد التوابینس چھِ شرف۔ ییٚتیُک جوان گژھِ پرٛٮ۪تھ فرضہٕ پتہٕ 10 منٹ، 15 منٹ مسجد منٛز گُزارُن، بڑٕ آرام سان گژھِ پرُن۔ از چھِ تسبیح وٕچھان یِمن پٮ۪ٹھ پران، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ آرام سان گژھِ پرُن، سبحان اللہ، سبحان اللہ، سبحان اللہ، الحمدللہ، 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 اللہ اکبر، اللہ اکبر، اللہ اکبر، 100 لٹہِ سبحان اللہ وبحمدہ۔ کٔژِ لٹہِ؟ سبحان اللہ وبحمدہ۔ لا الہ الا سبحانک انی کنت من ترٛیٚیہِ لٹہِ، پانٛژِ لٹہِ، ستہِ لٹہِ، ترٛیٚیہِ لٹہِ، پانٛژِ لٹہِ، ستہِ لٹہِ۔ لا حول ولا قوة الا باللہ۔ اے میانہِ اُمتی، عمل تھاو جمع۔ پتہ چھے نہٕ موتس سۭتۍ کر پیٚیہِ ملاقات۔ ژٕ کرِہکھ، مگر فتنہٕ چھِ گیراو کرن وٲلۍ۔ کقطع اللیل المظلم، یِتھ پٲٹھۍ رٲژ ہٕنٛز انہِ گٔٹ چھِ نال ولان۔ وُنۍ آیہِ أسۍ اورٕ شام بانگہِ برونٛٹھ، أسۍ ٲسۍ ہٮ۪کان آسٲنی سان پٔکِتھ۔ اورن حال کِنۍ مےٚ پیٚیہِ نہٕ گاڑِ لایٹ کرٕنۍ آن، یورٕ نیرو مےٚ کیٛاہ پیٚیہِ کرٕنۍ؟ کیٛازِ؟ انہِ گٹہِ آسہِ نال۔ یِتھے پٲٹھۍ آسہِ گۄڈٕنیتھ باسان تۄہہِ یِم فتنہٕ چھِ لۄکٕٹۍ، مگر دۄہا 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 گُزرِ، یِم فتنہٕ آسن خطرناک۔ کۭتیاہ خطرناک؟ یصبح الرجل مؤمنا ویمسی کافرا۔ صبحن وٕچھُن تُہۍ پنُن بوے، سُہ کرِ السلام علیکم ورحمۃ اللہ، سُہ پرِ رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ صبحن آسہِ ژےٚ سۭتۍ نماز پرن وول، ذکر کرن وول، مگر ییٚلہِ ژٕ شامن وٕچھن، تٔمۍ آسہِ ایمان نِش اتھٕ چھوٚلمُت۔ تٔمۍ آسہِ ایمان نِش اتھٕ، سُہ آسہِ مرتد گوٚمُت، سُہ آسہِ کٲفر بنیومُت۔ یِتھ پٲٹھۍ از تُہۍ وٕچھان چھِوکھ جوان لڑکہٕ تہٕ لڑکی، تِمن چھُنہٕ ہوشٕے روزان، تِم چھِ گُستٲخی کران، منٛزٕ کران اسلامس کرٹِسزم، منٛزٕ کران پیغمبر کریم صلی اللہ علیہ وسلمس متعلق غلط الفاظ پیش، منٛزٕ کران ارکانِ اسلامن متعلق غلط الفاظ پیش۔ پرنٲیی نہٕ اسہِ پنٕنۍ شُرۍ، تِمن چھنہٕ پتہٕے اسلام کِس کُنہِ حُکمس استہزا کرُن، یہِ چھُ نواقض اسلامن منٛز۔ کیٛاہ چھُ؟ اگر أسۍ اسلام کِس کُنہِ حُکمس استہزا کرو، أسۍ چھِ کلمہٕ پٔرِتھ تہِ کٲفر بنان۔ کلمہٕ پٔرِتھ تہِ، اتھ چھِ ونان شرعی ٹرمینالجی اندر نواقض۔ یِم زٕ فارغ تۄہہِ آیوٕ، یِم پرناین تۄہہِ یہِ انشاءاللہ۔ یِم چھِ شیخ الاسلام محمد بن عبد الوہاب، سٲری پٔرِو رحمت اللہ۔ مشکل ما گوٚو؟ مشکل آسہِ نہٕ واریاہن گژھان أمۍ سُنٛد ناو، کیازِ یِم چھِنہ ونان یہِ گوٚو نجدی۔ کیٛاہ گوٚو؟ تِمن ما چھِ بِچارن پتہٕے نجد کیٛاہ گوٚو؟ نجد چھِ ونان عربی پٲٹھۍ تھزِ جایہِ۔ کتھ جایہِ؟ ییٚتہِ شیخ الاسلام محمد بن عبد الوہاب چھُ آمُت، سُہ چھُنہٕ سُہ نجد کینٛہہ یتھ متعلق پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، اتہِ چھُ شیطان سُنٛد ہینگ، اتے پٮ۪ٹھ نیرن سٲری فتنہٕ۔ سُہ چھُ سُے یتھ تُہۍ ونان چھِو الکوفی لا یوفی۔ یِم کوفی تِم چھِنہٕ وفادار۔ سُہ گوٚو عراق۔ تتہِ پٮ۪ٹھ چھِ سٲری فتنہٕ۔ ییٚتہِ پٮ۪ٹھ شیخ الاسلام محمد بن عبد الوہاب آو، سُہ چھُ مکُک نجد، یتھ دعا چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مےٚ چھُ تہیہ کوٚرمُت نجدس پٮ۪ٹھ دِمہٕ بہٕ اکھ خطبہٕ اکھ انشاءاللہ۔ یہِ کنفیوجن کرٕ بہٕ دوٗر کرنٕچ کوٗشش۔ کُنہِ ساتہٕ دِمہٕ بہٕ جامع اہل حدیث شیر باغس اندر نجد کتھ چھِ ونان، یِم کۭتیاہ نجد چھِ، یتھ نجدس متعلق قوم چھِ یِوان گمراہ کرنہٕ، تتھ نجدس متعلق تہِ کرٕ بہٕ وضاحت، یتھ نجدس بد دعا تمِچ تہِ کرٕ بہٕ وضاحت، یِم باقٕے نجد تِمن کۭژاہ فضیلت چھِ تمِچ تہِ کرٕ بہٕ وضاحت انشاءاللہ۔ قوم روزِ نہٕ انہِ گٹہِ اندر کینٛہہ۔ از چھُ نالیج ایکسپلوژنُک دور۔ از پزِ مسلمانن بڑٕ حساس روزُن تہٕ بیدار روزُن۔ میانیو عزیزو، میانیو شفیقو، فرموکھ فتنہٕ ولدیو نال، یِم آسن موبایل چلاوان چلاوان کٲفر بنان۔ کورِ تہٕ لڑکہٕ، یِمن آسہِ نال ونان ویسٹرن کلچر، یورپن کلچر، یِم آسن گُستٲخی کران، منٛزٕ دٲنِستہٕ طور، منٛزٕ نادٲنِستہٕ طور، منٛزٕ شعوٗری طور، منٛزٕ لاشعوٗری طور اسلامس تہٕ پیغمبر اسلام صلی اللہ علیہ۔ یِتھ پٲٹھۍ تٔمۍ کورِ اوس کوٚرمُت، تٔمۍ سُنٛد بوے آو میٖڈیاہَس پٮ۪ٹھ، وۄنۍ مےٚ چھَنہٕ پَتہ پوٚز چھا اَپُز چھا، یہِ چھُ مٮ۪نٹٔلی فرسٹریٹ، مٮ۪نٹٔلی انساؤنڈ۔ اللہ تعالیٰ بہتر زانن۔ مگر سانٮ۪ن کورٮ۪ن ییٚلہِ نہٕ پَتہٕے چھِ نواقض اسلام کیٛاہ گوٚو، سانٮ۪ن لٔڑکَن چھا پَتہ؟ وضوٗ چھُنا پھٕٹان؟ مثلاً مےٚ کوٚر وضوٗ، تۄہہِ کوٚر وضوٗ، اگر وٕنۍ مےٚ پِشاب آو یا آواز پٔچ، تَتھ سۭتۍ اوس بدبوٗ، وضوٗ روٗدا؟ وضوٗ پھُٹ نا؟ وضوٗ چھُنا دۄہراوُن؟ یِتھَے پٲٹھۍ چھُ کلمہٕ پٔرِتھ تہِ کلمہٕ ژلان، اگر تِمن چیٖزن ہُنٛد شِکار گوٚو کانٛہہ، اگر تٔمۍ اسلٲمی احکامن استہزا تہٕ ٹھٹھٕ، ہے یہِ نٮ۪ماز، نعوذ باللہ من غضب اللہ، وۄنۍ کتھ ٲس یہِ نٮ۪ماز پرٕنۍ؟ بہٕ چھُس سمجھاونہٕ موٗجوٗب ونان۔ تفریق چھِ یِم مولوی تُلان، یِم چھِ دپان دۄہس راتس چھُو تۄہہِ کٔژ وقت پرٕنۍ؟ آوٕے وۄنۍ ماہِ رمضان، نعوذ باللہ من غضب اللہ، بچٲیِن بے ادبی نِش پروردگار۔ ہتہٕ حظ وۄنۍ چھُے سُلہِ وۄتھُن۔ یِم چھِ دپان 5 بجہِ چھُے کھیوٚن۔ أڑۍ چھِ ونان یہِ لفظ تہِ پتہٕ، نعوذ باللہ، نقلِ کفر کفر نباشد، دپان امہِ ساتہٕ کھیٚیہِ نہٕ چاروٲے تہِ، امہِ ساتہٕ کھیٚیہِ نہٕ۔ وٕچھ، اسہِ چھِ مولوی تُلان وۄنۍ کمہِ ساتہٕ؟ سحرنٕے۔ پتہٕ چھِ دپان 16 گنٹن چھُ روزُن فاقے۔ یِم چھِ یِمن اسلٲمی احکامن ٹھٹھٕ تہٕ مخول کران۔ یِمن چھُ شک، مشتاق احمد تہٕ فاروق احمد ناو روٗزِتھ چھِ أسۍ روزان امہِ پتہٕ تہِ مُسلمان۔ یِم چھِ اسلام کہِ دٲیرٕ منٛز خٲرج، یِمن چھُ اسلامٕے راوان۔ تُہۍ وٕچھُن صُبحن ژےٚ سۭتۍ کرِ سُہ سلام، مگر شامن یی واپس، سُہ کیٛاہ آسہِ بنیومُت؟ او یمسی مؤمنا و یصبح کافرا۔ یا شامن کرِ ژےٚ سۭتۍ سلام و کلام، آسہِ ایمان کِس حالتس منٛز، راتس ولٮ۪س صفہِ کِرنال۔ راتس بہٕ چھُس اوترٕ أکِس جایہِ خطبہٕ دِوان، خطبس منٛز آو مےٚ عظمتِ صحابہس پٮ۪ٹھ تہِ اکھ مسلہٕ۔ امہِ پتہٕ چھُس بہٕ وٕنہِ بِہتٕے تہٕ مےٚ ترٛوو أکۍ صاحبن پوسٹ، أکۍ صاحبن۔ پتہٕ ترٛوونم تٔمۍ سُنٛد نمبر تہِ۔ دوٚپُن، یہِ حظ چھُ فلٲنۍ سایڈُک لڑکہٕ۔ دوٚپُن، أمۍ حظ چھُ پوسٹ کوٚرمُت وٕنکیٚس فیس بُکس پٮ۪ٹھ اپلوڈ۔ مےٚ دوٚپمس، کیٛاہ؟ تٔمۍ اوس لیوٚکھمُت، کذاب معاویہ لعنت اللہ علیہ، مُسلمان گرُک لڑکہٕ چھُ۔ تٔمِس چھکھ سۄ پٹی پٔرمٕژ، تٔمۍ اوس لیوٚکھمُت معاویہ اپزیور، تٔمِس پٮ۪ٹھ ٲسِن رۄب سٕنٛز لعنت۔ تٔمۍ اوس یہِ کوٚرمُت خۄفتن نٮ۪ماز پٔرِتھ یتھ موبایلس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ پوسٹ اپلوڈ۔ سُہ روٗدا مُسلمان؟ روٗدا؟ ییٚمۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس صحابیس کوٚر تنقیص و تنقید، بیٚیہِ تٔمِس ییٚمِس ونان چھِ اُمتُک مام۔ کیٛاہ چھِس ونان؟ اُمتُک مام۔ أمۍ سٕنٛز بیٚنہِ ٲس نکاحس منٛز کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم ہس، یُس فرمو پیغمبر کریم صلی اللہ علیہ وسلم، اللہم اجعلہ ہادیا مہدیا، پروردگار، یہِ بناوُن ہدایت یافتہٕ، بیٚیہِ چھِ أمۍ سٕنٛدِ ذٔریعہٕ دِ لُکن ہدایت۔ یُس بنووُکھ کاتب وحی، یِہوٚے اوس لیکھان، یہِ آسمان پٮ۪ٹھ اوس امانت نٲزِل گژھُن، سُہ کُس اوس لیکھان؟ حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ فتنہٕ چھِ تِم گیراو کران، برونٛٹھ کنہِ چھُ ٹیبل نفرس، أمِس چھِ کِتاب 5، 10، جوان چھُ یوٗٹیوٗبس پٮ۪ٹھ بوزان أمۍ سُنٛد لیکچر، أمِس چھُ گژھان عائشہس متعلق دٮ۪ماغ خراب رضی اللہ تعالیٰ، أمِس چھُ عمر ابن العاصس متعلق گژھان دٮ۪ماغ خراب، أمِس چھُ گژھان، مےٚ کُن تھٲیزیو پوٗرٕ خیال، أمِس چھُ گژھان اکثر صحابن متعلق دماغ خراب۔ یہِ چھُ بنان پتہٕ گستاخِ صحابہ، یہِ چھُ پتہٕ پوسٹ کھالان، یہِ چھُ پتہٕ یِہوٚے فکر پننِس عیالس تہٕ پننِس أنٛدۍ پٔکِس پھٲلاوان۔ اوے چھُ ضروٗرت مُسلمان گژھن پننٮ۪ن بچن سوزٕنۍ تِمن نِش یِم تِمن عظمتِ صحابہ ہیٚچھناین رضوان اللہ تعالیٰ علیہم اجمعین۔ میانیو عزیزو، میانیو شفیقو، امام ابو زرعہ، سٲری پٔرِو رحمت اللہ۔ یہِ چھُ امام مسلم سُنٛد وۄستاد رحمت اللہ علیہ۔ یِم چھِ فرماوان، اذا رأيت الرجل ينتقص احدا من اصحاب النبي صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ کانٛہہ شخص ٲسِون وٕچھان، سُہ آسہِ کران تنقید، تنقیص رسول اللہ صلی اللہ علیہ وسلم سٕنٛدیو صحابو منٛز کٲنٛسہِ صحابیس، فاعلم انہ زندیق، سُہ چھُنہٕ مسلمان روزان، سُہ چھُ بنان زندیق۔ کیٛاہ چھُ بنان؟ یُس کٲنٛسہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس صحابیس کیٛاہ کرِ؟ تنقید۔ سُہ کیٛاہ چھُ بنان؟ زندیق۔ تٔمۍ سٕنٛز شہادت چھنہٕ قابلِ قبول، تٔمۍ سُنٛد ایمان چھُ ضایع، تٔمۍ سُنٛد اسلام چھُ ضایع۔ مگر فتنہٕ چھِ، یِمو فتنو نِش بچنہٕ خٲطرٕ چھُ ضروٗرت، یِم تُہۍ یِم فارغ گٔیوٕ پنٕنۍ گوٚبٕرۍ، یِمن نِش بِہُن، یکدم کرُن زانویہِ تلمذ تہ عقیدٕ ہیٚچھُن۔ بیٛاکھ وضاحت تہِ کرٕ بہٕ۔ ییٚتہِ ییٚلہِ عقیدُک لفظ چھُ یِوان، ییٚتہِ چھُ یِوان عقیدس منٛز بس توحیدٕے یوت ذہنس منٛز۔ عقیدٕ چھُ کران ارکانِ ایمانن تشریح۔ مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ ییٚلہِ لفظِ عقیدٕ یی، امیُک مطلب گوٚو نہٕ توحیدٕے یوت۔ عقیدٕ گوٚو، اسہِ کیٛاہ چھُ ربس متعلق تھاوُن ایمان، اسہِ کیٛاہ چھُ رسولن متعلق تھاوُن ایمان، اسہِ کیٛاہ چھُ کتابن متعلق تھاوُن اعتقاد، اسہِ کیٛاہ چھُ تقدیرس متعلق تھاوُن اعتقاد، اسہِ کیٛاہ چھُ فرشتن متعلق تھاوُن اعتقاد، اسہِ کیٛاہ چھُ آخرت کِس دۄہس متعلق تھاوُن پنُن اعتقاد۔ یِم تمام چیٖز چھِ یِوان اعتقادس منٛز تہٕ عقیدس منٛز۔ اتہِ چھُنہٕ صرف توحیدٕے یوت کینٛہہ، اتہِ چھِ یِم سٲری چیٖز یِوان۔ صحابن متعلق کیٛاہ گژھِ سون اعتقاد آسُن؟ صحابن متعلق گژھِ سون اعتقاد آسُن، کلہم عدول، یِم سٲری چھِ ثقہ تہٕ عادل۔ کیازِ ربن فرموو یِمن متعلق، ولکن اللہ حبب الیکم الایمان وزینہ فی قلوبکم وکرہ الیکم الکفر والفسوق والعصیان اولئک هم الراشدون فضلا من اللہ ونعمہ۔ گوٚبرۍ میٲنۍ، سورہ الحجرات پٔرۍزیو تُہۍ۔ رب فرمان، یہِ چھِ سۄ جماعت۔ تھوڑا کٔرۍزیو غور، یِم فتنہٕ چھِ، امہِ موٗجوٗب پیٚیہِ مےٚ تھوڑا یتھ وضاحت کرٕنۍ۔ رب فرماوان، یِہنٛدٮ۪ن دِلن منٛز اوس ٹوٹھ تھوٚومُت ربن ایمان۔ یِمن اوس ساروٕے کھۄتہٕ ٹوٹھ کیٛاہ اوسُکھ؟ بیٚیہِ اوس یِہنٛدۍ دِل سجٲمٕتۍ، یِہنٛدۍ دِل ٲسۍ خوٗبصوٗرت کٔرمٕتۍ ربن امہِ ایمان سۭتۍ۔ یہِ چھُ رب دِوان یِمن متعلق گوٲہی۔ رب فرمان، ولکن اللہ حبب الیکم الایمان وزینہ فی قلوبکم۔ یِہنٛدٮ۪ن دِلن منٛز اوس اللہ تعالیٰ ہن خوٗبصوٗرت بنوومُت، سجوومُت یِہُنٛد دِل، یِہُنٛد أنٛدروٗن۔ کمہِ سۭتۍ؟ ایمان سۭتۍ۔ وکرہ الیکم الکفر۔ یِمن صحابن اوس ربن کوٚرمُت انعام عطا، یِم ٲسۍ کفرس کران ناپسند۔ والفسوق والعصیان، یِم ٲسۍ بڑٮ۪ن گۄناہن تہِ کران ناپسند، لۄکٹٮ۪ن گۄناہن تہِ کران ناپسند۔ نہ ٲسۍ یِم بٔڑۍ گۄناہ کران، نہ ٲسۍ یِم، اگر یِمن گژھِ ہے تہِ کُنہِ ساتہٕ بتقاضۂ بشر سہو تہٕ خطا، تۄہہِ چھو پتہ یِم کیٛاہ ٲسۍ گۄناہس تصور کران؟ گوٚبرۍ میٲنۍ، تھٲیزیو پوٗرٕ توجہ۔ فرماوان، ییٚلہِ یِمن لۄکُٹ گۄناہ تہِ گژھِ ہے، یِمن اوس باسان تِم کوٹھ چھِ پہاڑ کِس دامنس تلہٕ کنۍ، وُنۍ پیٚیہِ پہاڑ تِمن کوٹھن کلس پٮ۪ٹھ۔ یِم ٲسۍ فوراً توبہٕ کران در دربارِ حضرت اللہ۔ یِم ٲسۍ فوراً نٲدِم گژھان، یِم ٲسۍ فوراً معٲفی منٛگان، یِم ٲسۍ فوراً استغفار کران۔ ییٚلہِ زمانہٕ دوٗریو، از چھُ مُسلمان سُنٛد حال، ییٚلہِ أسۍ گۄناہ چھِ کران، اسہِ چھُ باسان نستہِ پٮ۪ٹھ، بٕتھِس پٮ۪ٹھ بیٖٹھ مٔچھ، أسۍ چھِس دِوان اتھٕ سۭتۍ زیٖر، یہِ چھِ ژلان، یعنی اسہِ چھُنہٕ وۄنۍ گۄناہ باسان گۄناہ۔ از چھےٚ شراب باسان گۄناہ؟ از چھےٚ زار باسان گۄناہ؟ از چھےٚ بد اخلٲقی باسان گۄناہ؟ از چھےٚ سوٗد خوری باسان گۄناہ؟ از چھےٚ رُشوت خوری باسان گۄناہ؟ از چھےٚ غیبت باسان گۄناہ؟ از چھےٚ چُغل خوری باسان گۄناہ؟ از چھےٚ بے نمٲز روزُن باسان گۄناہ؟ از چھےٚ بے زکٲتۍ روزُن باسان گۄناہ؟ یتھ متعلق علامہ اقبالن کرتام چھِ وضاحت کٔرمٕتۍ۔ واے ناکام یہ متاع کارواں سے جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ یتھ قومس چھُنہٕ وۄنۍ نہ پننہِ نفعُک تمیٖز، نہ پننہِ نقصانُک تمیٖز۔ یتھ قومس چھُنہٕ نفعُک تہٕ نقصانُک تمیٖز۔ یِمن رٲوتن ایمان، یِمن گژھِ مزٕ لگُن۔ یِمن رٲوتن اسلام، یِمن گژھِ مزٕ لگُن۔ یِمن رٲوتن پنُن توحیٖد، یِمن گژھِ مزٕ لگُن۔ یِمن رٲوتن پنُن اصوٗل، یِمن گژھِ مزٕ لگُن۔ کیازِ یِمن چھُنہٕ بُنیٲدی دیٖنٕچ معرفت حٲصِل۔ یِم اجتماع چھِ امے خٲطرٕ تاکہِ دیٖنٕچ معرفت گژھِ حٲصِل، دیٖنٕچ پہچان گژھِ حٲصِل۔ مُبارک چھُ تِمن گوٚبرن یِم یتھ پُرفتن تہٕ پُرآشوب دورس منٛز چھِ ہفتہٕ وار کلاسن ہُنٛد اہتمام کران، مسٲیی تہٕ صبٲحی درسگاہن ہُنٛد اہتمام کران، دیٖنی اجتماعاتن ہُنٛد اہتمام کران۔ کیازِ؟ کٲفرو چھُ گۄڈٕنِکۍ پٮ۪ٹھے اکھ چال چلٲومٕژ۔ مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ سورہ حامیم سجدہ ییٚلہِ تُہۍ پٔرِو، تِمو ووٚن، اگر تۄہہِ مُسلمانن پٮ۪ٹھ چھُو غلبہٕ حٲصِل کرُن، تیٚلہِ چھُ سون مشورٕ۔ تیٚلہِ کیٛاہ کٔرِو تُہۍ کٲم؟ وقال الذين كفروا لا تسمعوا لهذا القرآن والغوا فيه لعلكم تغلبون۔ یہِ ووٚن کٲفرو ییٚلہِ دعوت دِنہِ ووٚتھ محمد رسول اللہ۔ فرموکھ، یِم تہِ چھِنہٕ تھکان کینٛہہ، پیغمبر صلی اللہ علیہ وسلم چھِنہٕ تھکان، پیغمبر چھُنہٕ تھکان، تِم چھِ رۄبن آسان تِمن سُہ سٹیمنا عطا، تِم چھِ دۄہس تہِ دِوان دعوت تہٕ راتس تہِ دِوان۔ ییٚتہِ چھِ بوزن وٲلی تھکان، داعی چھِنہٕ تھکان کینٛہہ۔ تھکان چھا؟ تیٚلہِ کم چھِ تھکان؟ تِمنٕے چھِ زامنی یِوان۔ خطاب دِنہٕ وٲلِس چھِنہٕ زامن یِوان۔ زامن کمن چھِ یِوان؟ بوزن والٮ۪ن۔ داعیس چھُ اللہ تعالیٰ ہن شرف آسان دیُتمُت۔ داعی چھُ امہِ سۭتۍ لبان روحٲنی طاقت۔ کیٛاہ چھُ لبان؟ روحٲنی طاقت۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلمو دعوت کٔر شروع، یِمن باسیو اکھ اکھ چھُ مُتٲثر گژھان۔ یِمو چلٲو وۄنۍ چال۔ وقال الذين كفروا لا تسمعوا لهذا القرآن۔ یِمو ووٚن، یہِ قرآن ٲسۍزیو نہٕ بوزان۔ رٔٹِکھ پنٕنۍ بچہِ پتھ، رٔٹِکھ پننہِ کورِ پتھ، رٔٹِکھ پنٕنۍ بُزرگ پتھ۔ اتھ قرآنس چھُ اثر۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم آسِوٕ قرآن پران، تُہۍ ٲسۍزیو نہٕ بوزان، تُہۍ ٲسۍزیو کنن تھاوان پھم، بیٚیہِ کیٛاہ ٲسِو کران؟ والغوا فيه، بیٚیہِ ٲسۍزیو لاگان شور، بیٚیہِ ٲسۍزیو لاگان ژَرِ پٔپ ٲسۍزیو کران، شُرنہِ ٲسۍزیو کران، پانہٕ ؤنۍ ٲسۍزیو کتھٕ کران۔ بیٚیہِ لعلكم تغلبون، تیٚلے ہیٚکِو تُہۍ یِمن پٮ۪ٹھ غٲلب یِتھ۔ وۄنۍ دیُت رۄبن جواب، دوٚپُن، اگر تۄہہِ کامیٲبی چھو ضروٗرت، ہُمو تہِ وۄنۍ ترٛےٚ کتھٕ، بہٕ تہِ ونہو ترٛےٚ کتھٕ۔ یہِ کمو وۄنۍ ترٛےٚ کتھٕ؟ کٲفرو۔ تِمو کۄس کتھ ؤنۍ گۄڈٕنیتھ؟ لا تسمعوا لهذا القرآن، یہِ قرآن ٲسۍزیو نہٕ بوزان۔ والغوا فيه، بیٚیہِ کیٛاہ ٲسِو لاگان؟ لعلكم تغلبون، تیٚلے یِیِو تُہۍ غٲلب۔ وۄنۍ چھُ ونان سورہ اعرافس منٛز رۄب فرمان، وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون۔ ییٚلہِ تۄہہِ نِش آسہِ یِوان قرآن پرنہٕ، امیُک مطلب گوٚو قرآن گژھِ پرُن۔ قرآن گژھِ، پنٕنۍ بچہِ تہِ گژھن پرناوٕنۍ، پننہِ کورِ تہِ گژھن پرناونہِ، پنٕنۍ ہمساے تہِ گژھن پرناوٕنۍ۔ مسجد چھِ تیٚلے، ٲسۍتن ٹیٖن شڈے۔ اگر مسجد 10 کرور آسن لٲگمٕتۍ، مےٚ کُن تھٲیزیو توجہ، 10 کرور، پتہٕ آسہِ نہٕ تتھ مسجد منٛز درسُک اہتمام، ہیٚچھنُک تہٕ ہیٚچھناونُک اہتمام، سۄ مسجد چھَنہٕ پننِس مقصدس منٛز کامیاب۔ اگر ٹیٖن شڈ آسہِ، اتہِ آسہِ ہیٚچھناونُک اہتمام، یِہے مسجد چھِ پننِس مقصدس منٛز کامیاب۔ مسجد چھِ تیٚلہِ پننِس مقصدس منٛز کامیاب، ییٚلہِ تتہِ حافظ نیرن، ییٚلہِ تتہِ عالم نیرن، ییٚلہِ تتہِ عامل نیرن، ییٚلہِ تتہِ متقی نیرن، ییٚلہِ تِمن فکرِ ترِ، الحمد للہ رب العالمین۔ ییٚلہِ تِمن سورہ فاتحُک تعارف گژھِ، ییٚلہِ تِمن سورہ بقرہ یی سمجھاونہٕ، ییٚلہِ تِمن سورہ آل عمران یی سمجھاونہٕ، اتھ چھِ ونان سبع طوال، گۄڈٕنِکٮ۪ن ستن سورن، سورہ بقرہ پٮ۪ٹھ ستن سورن چھِ ونان بٔڑۍ سورٕ، یِمن چھِ ونان سبع طوال۔ یِم ستھ سورٕ، امہِ پتہٕ یِم باقٕے، المثانی تِم، المعین تِم، امہِ پتہٕ باقٕے سورٕ۔ فرماوان، قرآن ییٚلہِ پرنہٕ یی تۄہہِ نِش، تُہۍ کیٛاہ ٲسِو کران؟ فاستمعوا له، تُہۍ ٲسۍزیو باہوش و حواس بوزان، سٲری حٮ۪س ٲسۍزیو تھاوان اُکنُے۔ امہِ ساتہٕ گژھِ نہٕ دُکانس کرُن حساب۔ أسۍ کتھ چھِ کران حساب؟ کٔشیٖرِ حظ کٔشیٖر۔ اِمامس گوٚو غلط، 3 بجے کِنہٕ 4؟ 3 بجے کِنہٕ؟ سلام پھِرکھ، اتہِ گوٚو مُقتدین تہِ اختلاف۔ أڑۍ چھِ ونان 3 بجہِ، أڑۍ چھِ ونان، أکۍ دوٚپُکھ، نا، 3 بجن۔ دوٚپُس، حظ کِتھ پٲٹھۍ؟ دوٚپنکھ، بہٕ چھُس ژورن رکٲژن منٛز ژورن دُکانن کران حساب، وُنہِ آسہِ مےٚ کٔرمٕژ ترٛیٚیِم، وُنہِ اوس مےٚ کوٚرمُت۔ لہذا بہٕ چھُسو کنفرم ونان، مولوی صٲبن پچ کٔژ؟ یِتھی چھِ أسۍ۔ أسۍ چھِ سٲرسٕے نِش باہوش حواس، مگر قرآنس نِش چھِ أسۍ سٮ۪ٹھاہ دوٗر تہٕ بے رغبت۔ قرآنِ مجیٖد پرنہٕ خٲطرٕ چھِنہٕ أسۍ گرن منٛز تیار۔ صرف پیٖرن انہِ ہن گرٕ۔ مولوی صٲب نظر ہا دِتھ میٲنِس گرس، ہتہٕ دٔلیٖل کیٛاہ چھِ؟ مےٚ حظ باسان مےٚ چھِ ستاوان۔ پتہٕ چھِ دپان، اتہِ چھا تلاوت گژھان؟ نہ حظ، نہ، تلاوت چھنہٕ گژھان کینٛہہ۔ ستاونی نہٕ، ادٕ کیٛاہ کرِ؟ یتھ گرس منٛز نہٕ تلاوتھٕے گژھِ، یتھ گرس منٛز نہٕ ذِکرٕے گژھِ، یتھ گرس منٛز نہٕ صُبحن پٔتۍ نہ مستوٗرات آسن ذِکر کران، نہ مرد آسن ذِکر کران، تِمن روزِ خۄشحٲلی؟ ہتہٕ حظ، تِم ٲسۍتن دۄہس زینان 50,000، خۄشحٲلی روزِکھا؟ رب العالمیٖنن چھُ ووٚنمُت سورہ رعدس منٛز۔ کتھ منٛز؟ سورہ، مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ فرمان، الذين آمنوا وتطمئن قلوبهم بذكر الله۔ خبردار، با ایمان یِم زن چھِ، با ایمانن ہٕنٛدٮ۪ن دِلن چھُ اطمینان رۄب سٕنٛدِ ذِکرِ سۭتۍ۔ کالچن زن کھٮ۪مو زٕ زٕ پھٔلۍ دوا أسۍ۔ تۄہہِ چھا پتہ دوا پھلہِ سۭتۍ یی آرام؟ الذين آمنوا وتطمئن قلوبهم بذكر الله، ألا بذكر الله تطمئن القلوب۔ دِلن چھُ اطمینان رۄب سٕنٛدِ۔ سۄ چھِنہٕ أسۍ کرنٕے، اَسہِ چھَنہٕ فرصتھٕے۔ وُنہِ چھِ آسان سلام پھِرنَے، یہِ چھُ جوان دِوان، آز چھِ وۄنۍ بٕڑٕ تہِ دِوان گۄڈٕ نظر موبایلَسٕے، اپڈیٹ کیٛاہ چھُ۔ دَپان بٕجو تہِ ووٚن وۄنۍ اَسہِ تہِ أنِو۔ یہِ حظ چھِ سونٛچنٕچ کَتھ، تۄہہِ آسہِ یہِ باسان یِہوٚے لۄکٹُے کَتھا۔ بٕڑٕ ماجہِ تہِ ووٚن مےٚ تہِ أنِو، دوٚپہَس کیٛازِ؟ دوٚپنَکھ اَہَن تُہۍ چھِو سٲری آسان کالچَس یَتھ سۭتۍ گِنٛدان، بہٕ چھَس وٕچھان لَبَن، بہٕ تہِ گِنٛدٕ توتہِ، مےٚ تہِ أنِو تماشا۔ أتھۍ سۭتۍ کٔرِکھ نا آوٕرۍ موبایلَس سۭتۍ 4.5 گھنٹہٕ۔ ایوریج چھِ کٔشیٖرِ ہُنٛد جوان موبایلَس پٮ۪ٹھ کٔژ گھنٹہٕ؟ 4.5 گھنٹہٕ۔ 4.5 گھنٹن چھُنہٕ تھکان جوان موبایل چلاوان چلاوان کینٛہہ۔ مگر اگر بہٕ جوانس وَنہٕ، اَتھٕ تُل تھوٚد، 1 گھنٹہٕ چھُکھا دیٖنس سۭتۍ؟ چھا؟ موج چھا 1 گھنٹہٕ دیٖنس سۭتۍ؟ اگر ریٚتۍ کرو أسۍ پازل پوٗرِس اندر، مانہٕ پوٗرِس اندر مستوٗراتن ہُنٛد اجتماع، تِم ونن تمہِ دۄہ تہِ، نہ حظ، بہٕ کتہِ ترٲوٕس گرن؟ تِمن چھِ ماہِ رمضان آو، سانٮ۪ن کورٮ۪ن چھُ برابر سحرٕ پٮ۪ٹھ افطار تام رننُے یوت۔ ٹایم ٹیبل بنٲوتو برونٛٹھٕے۔ یِمن کورٮ۪ن چھُنہ ذخیرے آخرت تھاوُن کینٛہہ، یِمن مستوٗراتن چھُنہ آخرت خٲطرٕ توشہٕ تھاوُن کینٛہہ، کِنہٕ یِم چھِ ماہِ رمضانس منٛز صرف سحرِ تہٕ افطار تیار کرنہٕ خٲطرٕ؟ یِہنٛدِ خٲطرٕ چھنہ تراویح نماز؟ عائشہ رضی اللہ تعالیٰ عنہن ووٚن حافظ کلام اللہ ذکوان، سٲری پٔرِو رضی اللہ تعالیٰ، فرمونس، اسہِ پرناو امہات المومنین نماز۔ امام اوٚنُن برونٛہہ کنہِ، سُہ اوس حافظ کلام اللہ، ناو کیٛاہ اوسُس؟ ذکوان رضی اللہ تعالیٰ عنہ۔ سانٮ۪ن مستوٗراتن چھُکھ ووٚنمُت، تۄہہِ چھُ افطاری تیار کرٕنۍ، بیٚیہِ چھُ تۄہہِ سحری تیار کرُن، تۄہہِ چھَنہٕ تراویح پراویح۔ راتھ تام اوسکھ اکھ سبق پوٚرمُت، دوٚپمُت ٲسکھ، تۄہہِ گوٚوٕ رو کرُن۔ مرد ٲسۍ گژھان میٲنِس لۄکچارس اندر، تۄہہِ تہِ آسِوٕ وٕچھمُت، مرد ٲسۍ گژھان تراویح پرنہِ، یِم آسہٕ کران رو۔ ییٚلہِ مرد ٲسۍ نیران تراویح پٔرِتھ، یِم تہِ آسہٕ رو مۄکلاوان تہٕ گژھان آسہٕ گرٕ۔ یِم آسہٕ رو کران۔ آز چھُکھ، تُہۍ کٔرِو توٚتامَتھ پھیٖرِن تیار، بیٚیہِ کٔرِو حلوٕ تیار، بیٚیہِ کٔرِو توٚتامَتھ ڈِش تیار، تۄہہِ چھو نہٕ تراویح۔ سۄ مسجد چھو نامُکمل، یِمن مسجدن منٛز نہٕ مستوٗراتن ہُنٛد انتظام آسہِ۔ یوٚتام نہٕ مستوٗرات مسجد نیٖہُکھ، یِمن ییٖوٕ نہٕ دیٖندٲری، یِم نیٖوٕ مٲنٛزِ رٲژٕے یوت، یِم نیٖوٕ شاپنگ کمپلیکسٕے یوت، یِم نیٖوٕ درویشن تہٕ پیٖرنٕے یوت، یِمن توٚروٕ نہٕ 40 وُہُر تہٕ 50 وُہُر تہٕ 60 وُہُر وٲتِتھ تہِ سورہ فاتحہ فِکرِ۔ اکثر ماجہِ چھِ یِمن نہٕ دعایہِ قنوت چھُ یادٕے۔ چھُکھا؟ چھُکھا؟ پتہٕ ییٚلہِ أمِس ماجہِ چھِ پرٛژھان، "ژےٚ کیٛازِ نہٕ دعایہِ قنوت یاد؟" دَپان، "مےٚ ما حظ چھُ پوٚرمُتُے۔" یِہوٚے موج چھِ کالچس کھۄفتن پٔرِکھ تُمبکھ نٲر تُلان۔ ییٚلہِ حظ ماستٕرۍ بیٚنہِ آسٮ۪س نیٚچوِس خانٛدر یا مامتٕرۍ بیٚنہِ یا پننِس بچس یا بچی، کھۄفتن پٔرِتھ چھِ یہِ تُمبکھ نٲر تُلان، 8 بجہِ تہِ چھُنہٕ سٔدٕر مۄکلان۔ سٔدٕر چھِ ونان اتھ کٲشِرۍ، دپان أمِس کوٗتاہ سٔدٕر چھُ۔ 8 تہِ بجے، آفتاب تہِ کھوٚت، أمِس چھُنہٕ ونوُن مۄکلان۔ أمسٕے ماجہِ چھِ دپان، سورہ فاتحہ چھُیا تگان پرُن؟ دپان، نہ حظ، مےٚ ما چھُ پوٚرمُتُے۔ تۄہہِ چھا شک پروردگار مانہِ یہِ ایکسکیوز؟ مانیا؟ لڑایہِ بغٲر حظ۔ میانہِ ماجہِ ہُنٛد تہٕ چانہِ ماجہِ ہُنٛد، میانہِ کورِ ہُنٛد تہٕ چانہِ کورِ ہُنٛد ایکسکیوز مانیا رۄب؟ دپہِ ہتا بنگلہ دیش سوٗزُتھ 32 لچھ رۄپیہِ ڈونیشن بٔرِتھ MBBS کرنہٕ خٲطرٕ۔ روٗس سوٗزُتھ۔ حالات کیٛاہ چھِ تتہِ، بہٕ کرٕ نہٕ تتھ پٮ۪ٹھ، از چھُنہٕ اجازتٕے۔ حالات کیٛاہ چھِ تتہِ، تِم کیٛاہ چھِ کران، اللہ تعالیٰ چھُ بہتر زانان۔ 32 لچھ ڈونیشنہٕ خٲطرٕ، MBBS کرنہٕ خٲطرٕ، مگر درسگاہس منٛز سوٗزُتھ نہٕ قرآنٕچ 30 پارٕ پرنہٕ خٲطرٕ۔ مٲلِس چھُ شک، مےٚ کر حق ادایگی، مےٚ بٔرۍ 32 لچھ۔ حدیث پرے بہٕ، پتہٕ تھٲیزِ یاد۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، پہلیا، جبس متعلق پرژھے بہٕ، ژٕ چھُکھ پہل، ژےٚ اوسُے مےٚ 10 بٲژن ہُنٛد جب دیُتمُت، یِمن 10 بٲژن ہٕنٛدِس جبس متعلق پرژھے بہٕ۔ کر پرژھے؟ ییٚتہِ ترٛوو مےٚ یَلہٕ، کر پرژھے؟ قیامت دۄہ۔ اگر تتہِ جب رچھنس منٛز اوسُکھ گوٚمُت ناکام، کتھ ترا فکرِ جب رچھُن کیٛاہ گوٚو؟ اگر ناکام اوسُکھ گوٚمُت، یِمن ٲسٕکھ ژور مکان دِتمٕتۍ ژورن بچن بنٲیِتھ، بیٚیہِ ژور کمپلیکس تہِ۔ فضل پوٗرِس چھُ تجارت، الحمدللہ، رب العالمین کٔرنو زیادٕ زیادٕ برکت۔ بہٕ کرٕ نہٕ انکار، یہِ چھُنہٕ وۄنۍ سُہ فضل پوٗر کینٛہہ، یتھ چھِ اللہ تعالیٰ ہن وۄنۍ یٲری کٔرمٕژ، ییٚتہِ چھُ ایک سے بڑھ کر ایک۔ کمپٹیشن چھُ الحمدللہ۔ کتھ منٛز چھُ کمپٹیشن؟ تجارتس منٛز، بزنسس منٛز۔ ممکن چھُ اتھ منٛز ما آسن أکِس اکھ سحر تہِ کران۔ یہِ کیازِ گوٚو برونٛٹھ پہم؟ حسدن وول نال، بغضن وول نال، عداوتن وول نال۔ از چھُ کارٕبٲرۍ کارٕبٲرِس سحر کران، از چھُ دُکاندار دُکاندارس سحر کران، از چھُ باغہٕ وول باغہٕ وٲلِس سحر کران۔ از چھِ یہِ تہِ شکایت، بیٚنہِ تہٕ بوے چھُ پانہٕ ؤنۍ سحر کران۔ بیٚنہِ تہٕ بٲیِس روو رِشتہٕ، میٹیریلسٹُک دور چھُ۔ مگر اگر نہٕ جب آسٮ۪تھ سیوٚد روٚچھمُت، اگر یِمن دُنیاہٕے یوت آسٮ۪تھ ہومُت، اگر ٲخرت آسٮ۪تھ یِم فراموش کٔرمٕتۍ، مےٚ کُن تھٲیزِ خیال۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم کتاب الامارہ چھِ پران، الا حرم اللہ علیہ الجنہ۔ یِتھِس خاندارس اگر پنٕنۍ عمل آسہِ جنتی تہِ، مگر عیال یُس جب دیُتُس مےٚ، اگر نہٕ تِم ٲسِن سیوٚد رٔچھمٕتۍ، یِتھِس خاندارس چھُ جنت حرام۔ یِتھِس خاندارس دی نہٕ جنت پروردگار۔ جب چھُ تھاوُن رٔچھِتھ۔ کمہِ خٲطرٕ؟ آخرت خٲطرٕ۔ یِم چھِ قرآن پرناوٕنۍ، یِم چھِ پانس سۭتۍ انٕنۍ نٮ۪مازِ۔ پننہِ ماجہِ تہٕ کورِ چھِ اکھ اکھ کتھ فکرِ تارٕنۍ۔ پرٛٮ۪تھ دۄہ کالچس چھُ پننہِ کورِ اکھ اکھ حدیث فکرِ تارُن۔ پرٛٮ۪تھ دۄہ کالچس چھُ پننہِ ماجہِ اکھ اکھ نۄقطہٕ فکرِ تارُن۔ پرٛٮ۪تھ دۄہ کالچس چھُ پننِس عیالس اکھ اکھ نۄقطہٕ فکرِ تارُن۔ پرٛٮ۪تھ دۄہ کالچس چھُ پننِس عیالس اکھ اکھ آیت کریمہ پرُن۔ یۄس یہِ کوٗر مےٚ پرنٲو، أمِس چھُ ونُن، ٹایم ٹیبل تھاو، ژٕ چھکھ زِٹھ۔ یِمن باین ٲسۍ زِ کالچس اکھ اکھ حدیث مبارک، اکھ اکھ دعا ہیٚچھناوان، اکھ اکھ آیت ہیٚچھناوان۔ تٔتھۍ گرس کرِ غیبی مدد ذاتِ پاکہِ حضرت اللہ۔ تٔتھۍ گرس بچایہِ پروردگار بے سکوٗنی تہٕ بے قرٲری نِش۔ یتھ گرس منٛز زٕ زٕ موبایل کورٮ۪ن آسن، زٕ زٕ موبایل لڑکن آسن، زٕ زٕ موبایل مالٮ۪ن تہٕ ماجن آسن، نمازِ آسہِ رۄخصت، ذِکرس آسہِ رۄخصت، تلاوتس آسہِ رۄخصت، تتھ گرس کرِ سکوٗن عطا پروردگار۔ موبایلن منٛز چھا سکوٗن؟ فرمووُکھ، یہِ کوٚروٕ ہُمو چال، تِمو ووٚنمو، قرآن نِش رٔٹِہُکھ یِم پتھ۔ کمہِ نِش رٔٹِہُکھ پتھ؟ قرآن نِش۔ مگر تۄہہِ چھُسو بہٕ ونان، رۄب، وَإِذَا قُرِئَ الْقُرْآنُ، ییٚلہِ قرآن آسہِ پرنہٕ، فَاسْتَمِعُوا لَهُ، تمہِ ساتہٕ ٲسۍزیو تٔتھۍ کُن کیٛاہ کران؟ سورُے توجہ، یہِ قرآن ٲسۍزیو بوزان۔ امیُک مطلب گوٚو، یہِ قرآن ہیٚچھزیو۔ وَأَنصِتُوا، بیٚیہِ ٲسۍزیو روزان خاموش۔ سُہ کیٛاہ گوٚو؟ بیٚیہِ ٲسۍزیو پنُن وقت کڑان امہِ خٲطرٕ، پتہٕ ٲسۍزیو قرآنِ مجیٖد ہیٚچھنُک کردار پیش۔ رۄبس نِش چیٚلہِ نہٕ، مےٚ آیہِ نہٕ فرصتٕے۔ رۄبس نِش چیٚلہِ نہٕ، بہٕ اوسُس مۄڑٕ۔ رۄبس نِش چیٚلہِ نہٕ، مےٚ اوس نہٕ پوٚرمُتُے۔ رب العالمین دپی کہِ أنٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ اوسُکھ کران لچھن حساب۔ أنٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ۔ کمپیوٹر چھِ از مۄڑٕ تہِ چلاوان۔ چلاوان چھا؟ سارنٕے چھُ تگان آن لاین شاپنگ کرٕنۍ، سارنٕے چھُ تگان آن لاین بینکنگ کرٕنۍ۔ کم مۄڑٕ چھِ، مےٚ چھُنہٕ واللہ، اگر مےٚ چھُ تگان چلاوُن، تتھ چھُ اللہ تعالیٰ گواہ۔ مےٚ چھِ تگان کال رسیٖو کرٕنۍ، کال یولہٕ کڑٕنۍ۔ مےٚ چھِنہٕ یِم انسٹاگرام، یِم چھِنہٕ مےٚ تگان، مےٚ چھُنہٕ گۄڈٕنیتھ تگان ونُن تہِ۔ یِمن چیٖزن متعلق چھَنہٕ مےٚ زانکٲری زانٛہہ حٲصِل کٔرمٕژ، مگر مۄڑٕ چھِسکھ بہٕ وٕچھان، پتہٕ چھُس بہٕ تتھس پانہٕ منٛدچھانٕے پہم۔ دپان چھُس، ہتہٕ ژےٚ تہِ چھےٚ توتہِ 10-20 جمٲژ پجمژ، تہٕ مگر ژےٚ چھُے نہٕ تگان چلاوُن کینٛہہ، یِم مٕڑٕ چھِ تِمن چھُ تگان چلاوُن۔ رب العالمینس نِش چلہِ ہتا مٕڑا، یہِ توٚگُے چلاوُن تہٕ سورہ فاتحہ توٚگُے نہٕ پرُن۔ وَأَنصِتُوا لَعَلَّكُمْ۔ ییٚلہِ قرآن آسٮ۪تھ پوٚرمُت، بیٚیہِ آسٮ۪تھ خاموشی کٔرمٕژ، تیٚلہِ تھٲیزِ وۄمید، تیٚلہِ کری پنٕنۍ رحمت نٲزِل ذاتِ پاکہِ حضرتِ اللہ۔ ژٕ ییٚلہِ نہٕ بوزنٕے اکھ، ژٕ ییٚلہِ نہٕ پرنٕے اکھ، ژٕ ییٚلہِ نہٕ ہیٚچھنٕے اکھ۔ بوزنس چھِ شرف، بوزنس سۭتۍ چھِ غلط فہمی دوٗر۔ وقت گوٚو ژیر، ژیر ما گوٚو زیادٕ؟ بہٕ کرو مۄختصرٕے وۄنۍ۔ شخص آو، یِتھ پٲٹھۍ ییٚتہِ چھِ آز آمٕتۍ مُختٔلِف علاقو پٮ۪ٹھ۔ شخص آو واریاہ دوٗرِ پٮ۪ٹھ، ووت مکۃ المکرمہ۔ کوٚت ووت؟ امام مسلمن اوٚنمُت کتاب الجمعہس منٛز۔ کتھ منٛز اوٚنمُت؟ کتاب الجمعہس منٛز۔ راوی چھو پتہ کُس چھُ؟ عبداللہ ابن عباس۔ سٲری پٔرِو رضی اللہ۔ یہِ ووت مکہ، چھُ دوٗرِ پٮ۪ٹھ آمُت۔ اتہِ ٲسۍ تھٲمٕتۍ یِمو چوکن منٛز، گلین منٛز پنٕنۍ پنٕنۍ کارند۔ کمو؟ مکیو۔ یِم نیٚبرِم ٲسۍ یِوان، تِمن ٲسۍ گۄڈے کن بران۔ یُتھ نہٕ محمد صلی اللہ علیہ وسلمس نِش گٔژھِو۔ کٔمِس نِش؟ محمد صلی اللہ علیہ وسلمس نِش۔ یہِ تہِ چھُ اکہِ گلی پکان، اتہِ چھُ ابو جہل تہٕ باقٕے۔ یِم چھِ پانہٕ ؤنۍ کتھٕ کران۔ فسمع السفهاء من أهل مكة إن محمدا مجنون۔ اتہِ چھِ کتھٕ کران ابو جہل تہٕ باقٕے، یہِ چھُ بوزان۔ یِم چھِ پانہٕ ؤنۍ یِم بیوقوٗف کتھٕ کران، دپان محمد صلی اللہ علیہ وسلم چھُ مجنون، نعوذ باللہ۔ کیٛاہ چھُ؟ مجنون۔ کٔمِس ونان؟ پیغمبر کریم صلی اللہ علیہ وسلم۔ اگر مےٚ ونن از، بہٕ ژوٚو لڑٲے۔ اگر مےٚ ونن معموٗلی کتھ، بہٕ ژوٚو۔ یہِ چھُ محمد صلی اللہ علیہ وسلمس ونان، إن محمدا مجنون۔ یہِ محمد صلی اللہ علیہ وسلم چھُ نعوذ باللہ مجنون۔ أمۍ ؤنۍ نٔوٕے کتھا، أمۍ تُل مٲلِس تہٕ نیٚچوِس فتنہٕ، أمۍ تُل ماجہِ تہٕ کورِ فتنہٕ، ہمسایہِ روٗد نہٕ ہمسایہِ سُنٛد۔ یِم چھِ نٔوٕے کتھا ونان۔ أسۍ ٲسۍ از یتھ شبس پٮ۪ٹھ حلوٕ کھٮ۪وان، یِمو کوٚر سُہ تہِ بندٕے۔ یتھ شبس پٮ۪ٹھ ٲسۍ چایا وایا چٮ۪وان، سُہ تہِ کوٚرُکھ بندٕے۔ أسۍ ٲسۍ کمہِ شوقہٕ یِوان، پتہٕ ٲسۍ پنُن پان کران شبِ بیدٲری منٛز پیش۔ یِم دپان، یہِ تہِ چھُنہٕ وننٕے مجنون دیوان۔ دپان، ہے، یِمو مۄکلو سورُے۔ وٕچھ، کمہِ شوقہٕ ٲسۍ أسۍ یِوان۔ اسہِ ٲس آسان تھٲومٕژ 10 گرن چاے، پتہٕ اوس گژھان، توتہِ ٲسۍ چٮ۪وان چایہِ 5-10 ٲسۍ چٮ۪وان کالچس۔ ٲسۍ نا؟ پتہٕ اوس شبن منٛز گژھان بعضے شیرنہِ پٮ۪ٹھ لڑٲے، بعضے حلوس پٮ۪ٹھ لڑٲے وغیرہ۔ یِم ونان، نہ، یہِ چھُنہٕ کینٛہہ۔ انفرٲدی طور کٔرِو رب العالمینس زارہ پار، انفرٲدی طور کٔرِو اللہ تعالیٰ ہس کُن ذکر و اذکار۔ یہِ چھُ نعوذ باللہ محمد صلی اللہ علیہ وسلم مجنون۔ أمۍ بوٗز۔ فرمونکھ، ہے، بہٕ چھُسو پھۄکھ دِوان، بہٕ چھُسو پھۄکھ زانان۔ مےٚ چھُ باسان، ییٚمِس مُتعلق تُہۍ کتھ چھِو کران، أمِس چھُ کیٛاہ تام نعوذ باللہ تکلیٖف۔ تیٚلہِ سا مےٚ کرنٲیِو أمِس سۭتۍ مُلاقات۔ مےٚ چھُ واریاہن پھۄکھ دیُتمُت، تِم چھِو رۄبن کٔرمٕتۍ شفا یاب۔ مےٚ چھو وۄمید، اگر تُہۍ مےٚ أمِس جوانس سۭتۍ کرنٲیِو مُلاقات، بہٕ دِمہو أمِس پھۄکھ، یہِ گژھِ وۄنۍ ٹھیٖک، یہِ گژھِ وۄنۍ۔ ٲخٕر کار آو تہٕ ووت مکۃ المکرمہ، کعبۃ اللہ کِس صحنس منٛز۔ اتہِ گوٚو مُلاقات نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ۔ کٔمِس سۭتۍ گوٚو مُلاقات؟ پیغمبر کریم صلی اللہ علیہ وسلمس۔ أمِس تہِ ووٚنُن، دوٚپنس، بہٕ چھُس فلٲنۍ جایہِ پٮ۪ٹھ آمُت، ناو ونہٕ بہٕ پتہٕ۔ بہٕ ژایس یور، ژےٚ چھِتھ یِم تنگ أنۍمٕتۍ، یِم ٲسۍ ونان، یہِ چھُ نعوذ باللہ مجنون۔ بہٕ چھُسے پھۄکھ زانان، ژےٚ چھُے نعوذ باللہ تکلیٖف، بہٕ دِمے پھۄکھ، ژےٚ کری شفا یاب پروردگار۔ خاموشی سان چھُس بوزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اسہِ ونن ؤنتن، اسہِ چھِ یِہے وتھٕے، دپن یِم گٔے وہٲبۍ، یِم گٔے نجدی، یِم گٔے ڈٔلمٕتۍ، یِم گٔے بد اعتقاد، اسہِ چھنہٕ شرارت کھسان۔ واللہ اگر مشتاق احمد ویریس زانٛہہ چھِ شرارت کھسان۔ مےٚ کیٛاہ ونن موبایلس پٮ۪ٹھ، مےٚ کیٛاہ ونن مولوی، مےٚ کیٛاہ ونن عٲلم، مےٚ چھنہٕ زانٛہہ کھسان شرارت۔ کیٛازِ چھم نہٕ شرارت کھسان؟ بہٕ چھُس دپان یہِ چھِ وتھٕے یِہے۔ یہِ چھُ گۄڈٕنیتھ آمُت بُرٕ بلہٕ وننہٕ چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم چھُس بوزان خاموشی سان۔ فرموس، مۄکلووتھٕ ؤنِتھ؟ اہن حظ، مۄکلوو ؤنِتھ۔ فرموس، ول نزدیٖک۔ اوٚنُکھ نزدیٖک تہٕ پوٚرہس۔ فرموس، إن الحمد لله نحمده ونستعينه ونستغفره، من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أني محمدا عبده ورسوله. یِم کلمات ژٕ دۄہے چھُکھ بوزان خطبہ مسنون کِس ابتداہس اندر، یِمے کلمات پٔرِس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے أمۍ یِم کلمات بوٗزۍ، فرموون، أعد علي كلماتك هؤلاء۔ اے مےٚ یِم کلمات بوزناون والہِ، تلہٕ حض یِم کلمات پٔرۍتو بیٚیہِ۔ بیٚیہِ پٔرِس محمد رسول اللہ صلی اللہ علیہ وسلم، إن الحمد لله نحمده ونستعينه ونستغفره، من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أني محمدا عبده ورسوله. دوٚپُن، وُنہِ ژٔجِم نہٕ تڑپ، بیٚیہِ پٔرۍتوم۔ ترٛیٚیِمہِ لٹہِ تہِ پٔرِس محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ ترٛیٚیِمہِ لٹہِ تہِ پٔرِس، اَمہِ پتہٕ ووٚتھ یِہوٚے، یُس نا پھۄکھ دِنہِ اوس آمُت۔ دوٚپُن، والله لقد سمعت قول الكهنة وقول السحرة وقول الشعراء۔ بہٕ حض چھُس یہِ قسم ہیٚتھ ونان، میں نے کاہنوں سے بھی بہت کچھ سنا، میں نے ساحروں کا بھی کلام سنا، میں نے شاعروں کا بھی بہت سنا، لیکن یہِ از بوٗزُم، یہِ چھُم نہٕ زانٛہہ بوٗزمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن کلماتن منٛز چھِ سمندر کھۄتہٕ زیادٕ گہرٲیی۔ یِم کلمات چھِ سٮ۪ٹھاہ معنی خیز۔ هات يدك، پنُن دستِ مبارک کٔڑِو نٮ۪بر، پنُن دستِ مبارک کٔڑِو۔ فرموس، کیازِ کڑو نٮ۪بر؟ دوٚپُن، أبايعك على الإسلام، بہٕ آیاس پھۄکھ دِنہِ، مگر بہٕ بنووتھس فدٲے تہٕ شیدٲے۔ بہٕ آیاس علاج کرنہِ، تیُتھ کوٚرتھم واپس علاج۔ پنُن دستِ مبارک کٔڑِو نٮ۪بر، بہٕ تہِ کرٕ بیعت تُہنٛدِس دستِ مبارکس پٮ۪ٹھ، بہٕ تہِ بنے پتہٕ پتہٕ پکن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ بقول خالد، دوٚپُن، خیرے کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیس، بہرِ حصولِ جنت پتہٕ پتہٕ پکُن چھُ نبیس۔ یی چھُ ییٚمہِ خطبُک نچوڑ۔ اگر از تہِ چھِ کامیٲبی، کامرٲنی ژےٚ تہٕ مےٚ ضروٗرت، تیٚلہِ کیٛاہ چھُ کرُن؟ خیرے کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیس، بہرِ حصولِ جنت پتہٕ پتہٕ پکُن چھُ نبیس۔ رب کیٛاہ دی؟ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ رٹہِ نہٕ عالمتِ سعادت پتہٕ پتہٕ پکُن چھُ نبیس۔ رٹہِ نہٕ عالمتِ سعادت پتہٕ پتہٕ پکُن چھُ نبیس۔ پکُن کِتھ پٲٹھۍ؟ فہم و شعور خٲہِش تابع تھاوٕنۍ چھِ تِمنٕے۔ مےٚ یِیا سمجھ یا نہ یِیا؟ از چھُ موزٕ لٲگِتھ، مَسہِ لٲگِتھ، سارنٕے چھَنہ تۄہہِ تہِ تہٕ مےٚ تہِ۔ تَلہٕ پوٚت چھا بَرنہٕ یِوان کِنہٕ پٮ۪ٹھٕ کھۄر؟ کیٛاہ یِوان بَرنہٕ؟ مسا کَتھ گوٚژھ آسُن؟ تَلہٕ پٔتِس۔ لو كان الدين بالرأي، ہرگاہ دیٖن آسہِ ہا عقلہِ سۭتۍ، رایہِ سۭتۍ، تیٚلہِ گوٚژھ آسُن تَلہٕ پٔتِس کیٛاہ؟ مسا۔ مگر مسا کَتھ کَران؟ کیٛازِ کَران پٮ۪ٹھٕ کھورَس؟ یہِ چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھُ کٲشِر پٲٹھۍ وَنان، فہم و شعور خٲہِش تابع تھاوٕنۍ چھِ تِمنٕے۔ مےٚ سمجھ یِیا یا؟ گۄڈٕ ہیوٚر یزار تھاونس کیٛاہ چھِ حکمت؟ ژےٚ سمجھ یِیا یا؟ اگر ژٕ گۄڈٕنیتھٕے ژھانڈکھ، مےٚ وَن ساینٹِفِک اپروچ، تیٚلہِ چھُے نہٕ ژےٚ ایمان برابر۔ رسول اللہ صٲبو فرمو، مرد تھٲیزیو گۄڈو ہیوٚر، گۄڈو بۄن گژھِ نہٕ ترٛاوُن۔ رسول اللہ صٲبو فرمو، ریش ترٛٲیِو یَلہٕ، ریش گژھِ ترٛاوُن۔ رسول اللہ صٲبو فرمو، کلس گژھِ تھاوٕنۍ ٹوٗپۍ، ٹوٗپۍ گژھِ تھاوٕنۍ۔ سلفی چھا تھاوان؟ سلفی چھا تھاوان؟ تُہۍ حظ اہل حدیث لڑکہٕ تھاوان چھِوا؟ کِنہٕ تۄہہِ چھُ ووٚنمُت ٹوٗپۍ چھَنہٕ تھاونی؟ أسۍ گٔے، أسۍ چھِنہٕ پننٮ۪ن تہِ بخشان، یُتھ نہٕ تۄہہِ خیال آسہِ۔ نہ، نہ۔ تۄہہِ چھُ ووٚنمُت ظٲہرن یہِ چھُ سہل۔ نہ۔ ییٚلہِ تُہۍ دیٖن پٔرِو، یِم سٲنۍ پرٛٲنۍ علماء چھِ ٲسمٕتۍ، کٲنٛسہِ متعلق میلہِ نہٕ ثبوٗتھٕے تِم ٲسۍ ٹوپہِ بغٲر۔ یِم سٲنۍ فقہا چھِ ٲسمٕتۍ، تِم ٲسۍ ٹوپہِ بغٲر اوس نہٕ کٕہٕنۍ۔ أکِس متعلق چھِ رِوایت میلان، سُہ گوٚو عبید اللہ سِنٛدی، سٲری پٔرِو رحمت اللہ۔ یہِ نۄقطہٕ لگِوٕ تۄہہِ لۄکٹٮ۪ن بکار۔ عبید اللہ سِنٛدی یَس چھِ ٲسمٕژ کلس پٮ۪ٹھ ٹوٗپۍ پتھر، سُہ چھُنہٕ ٹوٗپۍ اوسمُت تھاوان کینٛہہ۔ تٔمِس پرٛژھُکھ، سُہ اوس بڑٮ۪ن عٲلمن منٛز۔ تٔمۍ دوٚپ، مےٚ چھِ امہِ موٗجوٗب تھٲومٕژ ٹوٗپۍ پتھر، انگریزو کوٚر ناجٲیز قبضہٕ، یِمو وٲج سٲنۍ ٹوٗپۍ پتھر، یوٚتام نہٕ انگریز ییٚتہِ نیرن، توٚتام چھُ مےٚ کوٚرمُت وعدٕ، بہٕ تھاوٕ نہٕ ٹوٗپۍ کینٛہہ۔ کیازِ یِمو کوٚر ظُلم، یِمو کوٚر اسہِ پٮ۪ٹھ ناجٲیز قبضہٕ۔ مےٚ چھُ رۄبس سۭتۍ وعدٕ کوٚرمُت، یوٚتام نہٕ یِم نٮ۪بر نیرن، توٚتام تھاوٕ نہٕ بہٕ دُبارٕ پگڑی تہٕ ٹوٗپۍ۔ سُے یوت چھُ اوسمُت ٹوپہِ بغٲر، باقٕے چھُنہٕ اسلافو منٛز ٹوپہِ بغٲر اوسمُت۔ لہذا سٹایل وٹایل گوٚو پوٚزُے، مگر سٹایل چھُنہٕ پوشان کینٛہہ۔ اسہِ اوس تُہنٛدِ کھۄتہٕ اصل سٹایل، یُتھ نہٕ تۄہہِ خیال آسِوٕ۔ اسہِ اوس تُہنٛدِ کھۄتہٕ زیادٕ مس، اسہِ اوس تُہنٛدِ کھۄتہٕ زیادٕ وقت لگان سوٚم کڑنس، مگر سوٚم ووٚم چھُنہٕ پوشوٕنۍ کینٛہہ۔ پوشوُن چھُ فہم و شعور خٲہِش، تابع تھاوٕنۍ چھِ تِمنٕے۔ سیٚز وتھ چھِ بس اَکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ سیٚز وتھ چھِ بس اَکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ نیران نیران خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ یوٚتام نہٕ شافعی بنکھ، یوٚتام نہٕ حنبلی بنکھ، یوٚتام نہٕ سہروردی بنکھ، یوٚتام نہٕ مالکی بنکھ، یوٚتام نہٕ فلٲنۍ بنکھ، توٚتام چھُکھ نہٕ دیٖندار۔ یِمو کوٚرمُت دیٖن ژورن وتن منٛز تقسیٖم۔ ابا بکر صدیق، سٲری پٔرِو رضی اللہ تعالیٰ، فاروق اعظم رضی اللہ تعالیٰ، مےٚ کُن تھٲیِو، عثمان ذی النورین رضی اللہ تعالیٰ، علی المرتضیٰ رضی اللہ تعالیٰ، صحابہ، بلکہ 300 ؤرین تام۔ کٔژن ہتن؟ میون مہٕ مٲنِو، حوالہٕ بغٲر۔ حجت اللہ البالغہ، شاہ ولی اللہ محدث دہلوی لیکھان، 300 ؤرین تام اوس نہٕ اُمتس منٛز هو شافعي، هو مالكي، هو حنبلي، هو حنفي، هو فلان، هو فلان۔ 300 ؤرین تام ٲسۍ قوم پتہٕ پتہٕ پکن وٲلۍ، کٲنٛسہِ امامس بغٲر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھِ کٲشِر پٲٹھۍ ونان خالد، دپان چھِ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیَس۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیَس۔ کِتھ پٲٹھۍ؟ تہٕ أتھۍ سۭتۍ کرو اختتام۔ ماجہِ کورِ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤد کتاب الزکاتس منٛز۔ رسول اللہ صلی اللہ علیہ وسلمس نِش آیہِ موج، بیٚیہِ چھَس کوٗر سۭتۍ۔ پیغمبر صلی اللہ علیہ وسلم چھُ یِمن سۭتۍ ہم کلام، أتھۍ منٛز پیٚیہِ کورِ ہٕنٛدٮ۪ن ہَژٮ۪ن کُن نظر۔ پیغمبر کریم صلی اللہ علیہ وسلم وُچھ یِمن وزن دار کٔڑۍ لٲگِتھ سۄنہٕ سٕنٛدۍ کورِ ہٕنٛدٮ۪ن ہَژٮ۪ن منٛز۔ رسول اللہ صلی اللہ علیہ وسلم ووٚتھ ماجہِ کُن، فرمونس، "أتعطين زكاة هذا؟" أمِس کورِ چھِ وزن دار کٔڑۍ لٲگِتھ ہَژٮ۪ن منٛز، اَتھ چھکھٕ زکوٰۃ دِوان؟ قالت لا۔ تِم آسہٕ پٔزۍ۔ تِمو دوٚپ، "أسۍ چھِنہٕ اَتھ زکوٰۃ دِوان۔" فرمونس، "خۄش چھُ یہِ، پسند چھکھٕ کران، یِمو دۄیو کڑیو بدل لاگی میدانِ محشرس منٛز چانہِ کورِ نارو زٕ کٔڑۍ ہَژٮ۪ن منٛز۔ زکوٰۃ کیازِ چھکھ نہٕ دِوان؟ یِمن چھُے زکوٰۃ کھسان۔ یِمن کیٛاہ چھُے کھسان؟" وٕچھ کورِ کیٛاہ آس۔ وٕچھ ماجہِ کیٛاہ آس، وٕچھ پتہٕ پتہٕ پکُن کیٛاہ گوٚو۔ ییٚلہِ تِمو واز بوٗز، فرمووُکھ، "ہما للہ ورسولہ۔" موج گٔے نزدیٖک، أمۍ کٔڑۍ أمِس کورِ یِم کٔڑۍ زٕ نٮ۪بر، دوٚپُن، "یِم چھَس بہٕ پِلناوان رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، یہِ خۄش ہیوٗ تہِ کٔرِہُس، أزکہِ پتہٕ لاگہِ نہٕ یِم زٕ کٔڑۍ میٲنۍ کوٗر۔" تۄہہِ ووٚنوٕ، اتھ چھُ زکوٰۃ، اسہِ اوس وُنیُک تام روٗدمُت دِنَے، أسۍ دِمو کٔڑی تۄہے یا رسول اللہ۔ اسہِ تہِ وَنیٛاکھ، فلٲنۍ چیٖز کٔرِو، فِستٲنۍ چیٖز کٔرِو، کرنہٕ خٲطرٕ چھا تیار؟ زکوٰۃ دِنہٕ خٲطرٕ چھا تیار؟ ذِکِر کرنہٕ خٲطرٕ چھا تیار؟ تلاوت کرنہٕ خٲطرٕ چھا تیار؟ اگر کامیٲبی چھو ضروٗرت، پتہٕ پتہٕ پٔکِو پرٛٮ۪تھ قدمس پٮ۪ٹھ نبی رحمت صلی اللہ علیہ وسلمس۔ پنُن پان بنٲیِو تابعدار، اطاعت گزار، فرما بردار۔ یِتھ پٲٹھۍ تِم وننو وۄتھُن، یِتھ پٲٹھۍ تِم وننو بِہُن، یِتھ پٲٹھۍ تِم وننو کھیوٚن، یِتھ پٲٹھۍ تِم وننو چیوٚن، یِتھ پٲٹھۍ تِم وننو لاگُن، یِتھ پٲٹھۍ تِم وننو کڑُن، یِتھ پٲٹھۍ تِم وننو اندر اژُن، یِتھ پٲٹھۍ تِم وننو نٮ۪بر نیرُن، یِتھ پٲٹھۍ تِم وننو زمیٖندٲری، یِتھ پٲٹھۍ تِم وننو دُکاندٲری، یِتھ پٲٹھۍ تِم وننو مُلازمت، یِتھ پٲٹھۍ تِم وننو وۄتھُن تہٕ بِہُن، تِتھے پٲٹھۍ کٔرِو پرٛٮ۪تھ کانٛہہ قدم پیش۔ یِہوٚے چھُ کامیٲبی ہُنٛد راز، یِہوٚے چھُ کامرٲنی ہُنٛد راز۔ از کیٛازِ چھِ أسۍ کھٔجل خار، پسپا، کمزور تہٕ نوتوان؟ أسۍ چھِنہٕ پتہٕ پتہٕ پکن وٲلۍ نبی رحمت صلی اللہ علیہ۔ أسۍ چھِ نفسٲنی خواہشاتن ہٕنٛدۍ غلام، أسۍ چھِ نفسٕکۍ غلام، أسۍ چھِ پرٛٮ۪تھ قدمس پٮ۪ٹھ پننہِ نفسٕکۍ تابعدار۔ أسۍ چھِنہٕ دیٖنٕکۍ تابعدار، أسۍ چھِنہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدۍ تابعدار۔ مےٚ کۄس آیت پجاے؟ "وما ارسلنا من رسول الا لیطاع باذن اللہ۔" رۄب دپان، مےٚ سوٗز نہٕ کانٛہہ رسول علیہ الصلوۃ والسلام امے موٗجوٗب سوٗزُم تاکہِ میانہِ حُکمہٕ کرِ اُمت تٔمۍ سٕنٛز اطاعت۔ رۄب دپان، بہٕ چھُسو ونان، اطاعت کٔرِو پننِس پیغمبر صلی اللہ علیہ وسلم۔ پتہٕ پتہٕ پٔکِو۔ مےٚ سوٗز نموٗنہٕ، آیڈیل تہٕ قدوہ تُہنٛدِ خٲطرٕ۔ سُہ سوٗزُم پیغمبر اکرم صلی اللہ علیہ وسلم۔ یوٚتام نہٕ تُہۍ پتہٕ پتہٕ پکنہٕ خٲطرٕ گٔژھِو تیار، بلا لحاظ مسلک و جماعت، سُہ 15 شعبان ٲسۍتن یا 16 شعبان ٲسۍتن، سُہ شبِ قدر ٲسۍتن، سۄ بیٚیہِ کانٛہہ شب ٲسۍتن، اسلامس اندر چھُ اطاعت، فرما بردٲری صرف تہٕ صرف نبی اکرم صلی اللہ علیہ وسلم سٕنٛز۔ یہِ پیغمبر صلی اللہ علیہ وسلمو کوٚرمُت آسہِ، تی کرُن۔ اگر تِمو کوٚرمُت آسہِ 15 شعبانس منٛز اُمتس حُکم بیدار روٗزِو، روزو بیدار۔ تِمو کوٚر حُکم ماہ رمضان کِس ٲخری عشرس منٛز روٗزِو بیدار۔ کتھ گژھِ نہ فکرِ تہِ ترٕنۍ۔ فرمووُکھ، "اذا دخل عشر الاواخر"، ییٚلہِ ٲخری عشرٕ گژھِ وۄنۍ ماہ رمضانُک دٲخل، تَمہِ کیٛاہ ٲسِو کران؟ "شد مئزرہ"، تِم ٲسۍ کمر بستہٕ گژھان، ہوٚل ٲسۍ گنٛڈان۔ اَمہِ پتہٕ کیٛاہ ٲسۍ کران؟ "احیا لیلہ"، یِمن 10ؤنی رٲژن ٲسۍ روزان بیدار۔ مےٚ کُن تھٲیِو خیال، کٔژن رٲژن؟ "وایقظ اہلہ"، بیٚیہِ ٲسۍ پننِس عیالس تہِ تھاوان۔ تہِ چھِنہٕ کرنٕے۔ یتھ شبس منٛز نہٕ بیدار اوس روزنُے، قومن بنوو پانے۔ از گوٚو وۄنۍ شبِ معراج، از گوٚو وۄنۍ شبِ برات، از گوٚو وۄنۍ کیٛاہ تام شب۔ یِم شب دِژاے اسلامن، تِمن شبن چھِنہٕ لول بران۔ اسلامن دوٚپ 10 شبن گژھِ روزُن بیدار، تِم گٔے ٲخری 10 شب۔ مسجد توابینس منٛز تہِ گژھن یِہُس 10وے شب۔ کٔروا؟ انشاءاللہ 10وے شب گژھن کرٕنۍ۔ پانٛژھ ووت اَسہِ وۄنۍ واریاہ کال کران۔ پانٛژن منٛز روٗدۍ أسۍ الحمدللہ اُمتس زانکٲری دِوان، مگر وۄنۍ چھِ اہل الحدیثن محنت کرٕنۍ۔ وۄنۍ چھُ اصل سنت 10ؤنی شبن أسۍ بیدار روزان ٲخری عشرس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانہٕ یِمو مسجد، تِم تھاوہوکھ گرِ باقٕے کورِ وورِ شۄنٛگِتھ۔ تی چھا اسلام؟ اسلام دپان کورِ تہِ أنِہوکھ، ماجہِ تہِ أنِہوکھ، کورِ تہِ کٔرِہوکھ بیدار۔ اگر گرے پیٚیوٕ کرُن، کوٗر اگر چانہِ نیرنہٕ پتہٕ شۄنٛگان چھِ، تیٚلہِ کٔرِو گرے، پانہٕ رٔٹِہوکھ۔ تُہۍ مول اگر برونٛٹھ کنہِ امام بنکھ، تِم بنن پٔتۍ کِنۍ مقتدی۔ پرنٲیہوکھ راتس نماز، تلاوت، ذکر کرنٲیہوکھ راتس۔ اگر مسجد منٛز انتظام آسہِ، تیٚلہِ تھٲیِو تِہنٛدِ خٲطرٕ تہِ انتظام۔ اگر انشاءاللہ رب العالمینن یوٚژھ مستقبل قریبس اندر چھِ بناوٕنۍ یہِ مسجد عالی شان، بناوہو نا؟ انشاءاللہ سٲری کٔرزیو یتھ مسجد انشاءاللہ أزکے پٮ۪ٹھٕ ذہنس اندر، مےٚ چھِ دارِ جوڑا دِنۍ، مےٚ چھِ دروازٕ جوڑا دِنۍ، مےٚ چھِ انشاءاللہ سیٚکہِ گٲڑۍ دِنۍ، انشاءاللہ سیرِ گٲڑۍ دِنۍ، مےٚ چھِ شِشتٕرس 10 کوینٹل دِنۍ، انشاءاللہ یِن برونٛہہ کُن تۄہہِ یِم ذِمہٕ دار، تمہِ ساتہٕ کٔرۍزیو لول برنُک کردار پیش۔ یُتھ نہٕ دٔپِو، یہِ چھِ مسجد، ییٚتہِ آلریڈی آسہٕ ییٖتیٛاہ ژٲنٛگۍ تیوٗتاہ گاش۔ تِمن مسجدن تہِ کٔرِن آباد، یتھ مسجد تہِ کٔرِن آباد۔ ژونٛگ اگر مزید آسہِ گرس منٛز دزوُن، تمہِ سۭتۍ ہُرِ گاش کِنہٕ کم گژھِ؟ ہُرِ۔ أتھۍ چھُس بہٕ ونان، ییٖتیٛاہ ژٲنٛگۍ تیوٗتاہ گاش۔ ییٚتہِ ٲسۍ باقٕے ژٲنٛگۍ تہِ، تِمن ژانٛگٮ۪ن تہِ تھٲیِن روشن، تِمن مسجدن تہِ تھٲیِن روشن۔ بیٛاکھ ژونٛگہ گوٚو شوق یِمن گوٚبرن ییٚتہِ زالنُک، امہِ سۭتۍ گژھِ مانہٕ پوٗرِس مزید روشنی عطا۔ تُہۍ چھِوٕے روشناس کٔرمٕتۍ رۄبن، تابناک بنٲومٕتۍ رۄبن۔ اللہ تعالیٰ کٔرنو مزید روشنی عطا سٲرسٕے پادال پوٗرِس سان، زٔبِل پوٗرِس سان، ویجبیٲرِس سان، سٲرسٕے تحصیلس، ضلعس، وادی تہٕ عالمِ اسلامس سان۔ رب العالمین کٔرنو کبیرہ صغیرہ تُہنٛدٮ۪ن تہٕ میانٮ۪ن گۄنہن مغفرت۔ رب العالمین ہٲیِن سانٮ۪ن گوٚبرن دیٖنُک بہار، سانٮ۪ن کورٮ۪ن دیٖنُک بہار۔ رب کٔرِن بیمارن شفا۔ ییٚمہِ گامٕکۍ یِم تہِ وٕنیُک تام مرد و مستورات، مومن تہٕ مومنات گُزریمٕتۍ، تِہنٛز قبر کٔرِن پرنور، تِہنٛز لحد کٔرِن پرنور۔ شبیر صٲبس گُزریو حالٕے والد صٲب، باقٕے یِم تہِ اموات مرد و مستورات گُزرے، تِمن تہِ کٔرِن قبر پرنور، یِہنٛدِس والد گرامیس تہِ کٔرِن قبر پرنور، حٲج صٲبس سان کٔرِن سارنٕے بیمارن شفا۔